كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. اگر محبتہٕ سان گرِ پٮ۪ٹھ اورٕ یُس یِوان چھُ، سُہ چھُ یِوان۔ سٲری چھُ گژھان وٕچھِتھ، سٲری چھِ ترٛاوان نظر۔ وۄنۍ ما چھُو تۄہہِ توجہ ییٚتہِ؟ یِتھۍ علماء کرام چھِ ییٚتہِ نَسَن بِہِتھ۔ تۄہہِ ما چھُو وۄنۍ احترام تہِ؟ کوئی آئے، کچھ بھی ہو جائے۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت۔ دائیں بائیں کچھ بھی ہو جائے، مگر تُہۍ تھٲیِو یوکُن توجہ۔ تھٲیوا؟ تہٕ اَتھ تُلِو سٲری تھوٚد۔ سٲری تھٲیوا توجہ؟ کُس یی، کُس نیرِ، یہ چلتا رہے گا، مگر تُہۍ تھٲیوا توجہ یُکنُے؟ سٲری تھٲیوا؟ ؤنِو محبت سان، یا رسول اللہ۔ أچھو خوٗن ہاران، اُمیدن چھِ پیاران۔ أچھو خوٗن ہاران، اُمیدن چھِ پیاران۔ یہِ خٲلی ہلو سوٗد ژٕ بَر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ سٲری، سٲری سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ ژےٚ چھے بادشاہی، مےٚ شوٗبیا گدٲیی۔ ژےٚ چھے بادشاہی، مےٚ شوٗبیا گدٲیی۔ مُژر از خزانہٕ ژٕ بَر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ دَپُس ژٕ یِکھ نا یپٲرۍ ژلان گوٚو مےٚ سٲرے۔ کُس کُس پیاران؟ دَپُس ژٕ یِکھ نا یپٲرۍ ژلان گوٚو مےٚ سٲرے۔ ژےٚ چھے میانہِ حالٕچ خبر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ بہٕ چھُس لولہٕ بیمار، عطا کر مےٚ دیٖدار۔ بہٕ چھُس لولہٕ بیمار، عطا کر مےٚ دیٖدار۔ ہے یہِ وَز بٮ۪مارس سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ پروردگارا، سٲنۍ حاجات کر، آمین۔ سون سمُن تھاو قبول۔ آمین۔ یوٚتانۍ چایہِ کپ چٮ۪ن، توٚتانۍ روزٕ بہٕ کھڑا کم قلیل وقتس اندر۔ آز چھِ اسہِ علماء کرامن دعوت دِژمٕژ۔ أسۍ بوزو انشاءاللہ یِہنٛدِ زبٲنۍ قال اللہ قال رسول۔ وٮ۪ژھنٲیِتھ چھِ اسہِ یِم علماء کرام ترٛاوان، یِہُنٛد سایہِ پوشنٲیِن۔ اللہ تعالیٰ پوشنٲیِن یِہُنٛد سایہِ۔ آمین۔ اللہ تعالیٰ کٔرِن یِمن پنٕنۍ دستگیری، یتھ جماعتس کٔرِن دستگیری۔ چونکہ آیات مبارک کٔر مےٚ تلاوت، مختصری ونہٕ بہٕ، تربیت اولادس پٮ۪ٹھ، اگر أسۍ پننٮ۪ن بچن صحیح تربیت دِمہو، تِژھٕے تربیت یُس فرمٲو حضرت رسول کریم صلی اللہ علیہ وسلم، واقعی آسان سانٮ۪ن گرن اندر ڈاکٹر تہِ آسہِ ہے، حافظ قرآن تہِ آسہِ ہے۔ ڈاکٹر تہِ آسہِ ہے، دین اسلام زانن وول تہِ آسہِ ہے، سٲنۍ کوٗر تہِ آسہِ ہے وٕنکیٚنس دین اسلام زانن واجِنۍ۔ ماڈل اوس، سانٮ۪ن کورٮ۪ن اوس ماڈل۔ سانٮ۪ن کورٮ۪ن ٲس ماڈل حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ اَوٕ کِنۍ ییٚلہِ تٔمۍ سٕنٛدسٕے نقشے قدمس پٮ۪ٹھ برابر سانہِ کورِ پکہن، تیٚلہِ آسہِ ہے وٕنکیٚنس انشاءاللہ بہار، سانٮ۪ن زندگی اندر آسہِ ہے اسلٲمی انقلاب، سانٮ۪ن گرن اندر آسہِ ہے اسلٲمی انقلاب۔ ییٚلہِ أسۍ معاشرس پٮ۪ٹھ نظر تراوان، ییٚلہِ أسۍ خاندرن پٮ۪ٹھ چھِ نظر تراوان، ییٚلہِ أسۍ وٕنکیٚنس سانٮ۪ن کورٮ۪ن، یِم کورِ ٹرانسپیرنٹ پلو چھِ لاگان، وٕنکیٚنس چھِ سٲری مٲلۍ پریشان، سارے ماجہِ پریشان۔ مگر اگر أمۍ مٲلۍ، اگر أمۍ ماجہِ گۄڈٕنِچ درسگاہ ٲس، معلم ٲس، موج، أمۍ آسہِ ہے أمِس درس دیُتمُت، ہیٚچھنٲومُت آسہِ ہن کتاب اللہ و سنت رسول اللہ صلی اللہ علیہ وسلم، سٲنۍ کوٗر زانہِ ہے پردٕچ اہمیت چھُ کیٛاہ۔ بہٕ پکہٕ تِتھے پٲٹھۍ یِتھ پٲٹھۍ فرمو حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ مختصر کر بہٕ، حضرت فاطمہ رضی اللہ تعالیٰ عنہا، آز وٕچھِو تُہۍ لچھِ بٔدِ رۄپیہِ چھِ خرٕچ گژھان خاندرن پٮ۪ٹھ، اور نہ چھِ تتھ خاندرس دۄیے ریٚتۍ چھِ طلاق آسان، درار آسان رشتس۔ اگر سادگی اندر گیاو، تِتھے پٲٹھۍ گیاو، خاتونِ جنت کانفرنس چھُ اکھ میسیج دِوان، ییٚلہِ پننٮ۪ن کورٮ۪ن خاندر کٔرِو، سُہ کٔرۍزیو تٔتھۍ طریٖقس پٮ۪ٹھ، یِتھ پٲٹھۍ فاطمہ رضی اللہ تعالیٰ عنہاس خاندر سپدیو۔ أنٛدرٕ کنہِ چھِ پٲراوان، نیٚبرٕ کنہِ چھِ بابہٕ 18,000 عالمیٖنن ہُنٛد سردار اورٕ یورٕ کران۔ اُمہِ سلمہ اُمتٕچ موج ؤژھ، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ پریشان؟ دوٚپُن، آز چھُنا فاطمہس میانہِ گرٕ منٛز نیرُن؟ دوٚپُن، واے کاش فاطمہس وٕنکیٚنس پنٕنۍ موج موجود آسٕنۍ۔ پنٕنۍ موج ٲس حضرت خدیجہ رضی اللہ تعالیٰ عنہا، پٲراوان ٲس ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مگر پنٕنۍ موج گٔے پننی موج۔ ییٚلہِ پایہِ بڑِ نبی صلی اللہ علیہ وسلمو بوٗز، چشمے مبارکو کِنۍ ووٚتھ أش۔ دوٚپُن، واے، پوٚز ووٚنُتھ، ییٚمہِ وِزِ بسترس پٮ۪ٹھ اوسُس، شاندس پٮ۪ٹھ، تَمہِ وِزِ تہِ اوسُم ونان، میانہِ سرتاجِ سربراہ، ییٚمہِ وِزِ فاطمہ مارِنۍ بنہِ ہے، تَمہِ وِزِ گٔژھٕس پنٕنۍ موج موجود آسٕنۍ۔ ژٕ کیٛاہ کرہاکھ؟ دوٚپُن، کنگنۍ والہس پانے، مٲنٛز لاگہس پانے، أکِس ماجہِ چھُ آش تہٕ آرزو آسان۔ اگر نہٕ بہٕ موجود اوسُس، تٔمِس یِن یتیٖمی ہُنٛد احساس گژھِ۔ مگر میانیو ٹاٹھیو أنٛدرٕ بوٗز فاطمن، ییٚلہِ پایہِ بُڈٕ نبی اندر ژاو، اتہِ چھُ نالہٕ متہِ رٹان پننِس گوٚبرس۔ دوٚپُن، گوٚبُر، ژٕ کیٛازِ فاطمہ ودان؟ دوٚپُن، بابا، بہٕ چھَس نا ماجرس کوٗر آز چانہِ گرٕ منٛز نیران۔ مےٚ آز یہِ تور نظر دِوان۔ دوٚپُن، علی صٲبس ؤنۍ زِ مکانس زٕ دروازٕ۔ صُبحٲے آسے پننہِ بدلہٕ یِوان، شامن آسے ماجہِ ہٕنٛدِ بدلہٕ یِوان، یا شامن آسے پننہِ بدلہٕ یِوان، صُبحٲے آسے ماجہِ ہٕنٛدِ بدلہٕ یِوان۔ میانہِ کورِ تھاوَن یاد، ٲخری وقتس اندر ترٛےٚ وعدٕ ہیٚتِم، ترٛےٚ وعدٕ ہیٚتِم حضرت علی رضی اللہ تعالیٰ عنہس، آزاد، مےٚ چھُ وُنہِ ییٚمہِ دُنیا نیرُن، مگر وۄنۍ چھُے ژےٚ اجازت، ژٕ ہٮ۪ککھ دوٚیِم نکاح کٔرِتھ، مگر دوٚیِم نکاح کرنہٕ پتن بیٛاکھ مسلہٕ، ییٚلہِ ژٕ 29 دۄہ آسکھ گُزاران تٔمِس گرٕ واجنہِ سۭتۍ، 3 دۄہو منٛز ٲسۍ زِ اکھ رات گُزاران میٲنِس امام حسن تہٕ حسینس سۭتۍ۔ سبحان اللہ۔ 29 دۄہ گُزار پننہِ دوٚیمہِ گرٕ واجنہِ سۭتۍ، مگر اکھ رات گُزٲرۍ زِ میانٮ۪ن یِمن حسینن تہٕ حسین تہٕ حسنس سۭتۍ۔ أتی ٲسۍزٮ۪کھ پھش دِوان، دپان ٲسۍزٮ۪کھ، ماجہِ ہُنٛد ما چھُو پھیران؟ ییٚلہِ تِم وننَے، أسۍ چھِ ماجہِ ہُنٛد پھیران، تِمن ٲسۍزِ نالہٕ ووٚتھ کران، تِمن ٲسۍزِ میٖٹھۍ کران۔ اے علی، نیران نیران ونے بیٛاکھ، مےٚ کٔرا چٲنۍ حق ادٲیی؟ حق ادٲیی کٔر ما؟ آو، ژےٚ کٔرٕتھ برابر، تاکہِ بہٕ ونہٕ پایہِ بٔڑِ نبی صلی اللہ علیہ وسلمس، مےٚ کٔر مےٚ حضرت علی سٕنٛز حق ادٲیی۔ مگر وٕنکیٚن سُہ ماڈل یادٕے، وٕنکیٚن میانہِ کورِ سُہ یادٕے۔ میٲنۍ کوٗر چھِ بیوٹی پارلر پان سجاونہِ گژھان، مُسلمان وٕچھان تماش، ٹرانسپیرنٹ پلو لاگان، مُسلمان وٕچھان تماش۔ آز یتھ خاتوٗنِ جنت کانفرنسہِ منٛز نیرِ ژےٚ واریاہ میسیج، یِم رٔٹۍ زِ، یِم تھٲے زِ دِلس منٛز مضبوٗط سان کھٔنِتھ، کیازِ علماء کرام چھِ ییٚتہِ، یِہٕنٛز اکھ اکھ کتھ چھے کروڑہا، اکھ اکھ کتھ چھے قۭمتی۔ یہِ تھٲے زِ دِلس اندر کھٔنِتھ آز، میسیج نیٖزِ آز یورٕ انشاءاللہ۔ اگر بہٕ پننِس نیٚچوِس نکاح کرٕ، پننہِ کورِ کرٕ نکاح، میٲنۍ کور گژھِ تمے طریٖقہٕ پکٕنۍ، ییٚمہِ طریٖقن فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ واریاہ کینٛہہ موضوع، چونکہ ییٚتہِ چھِ علماء کرامن واریاہ، سٲنۍ چھنہٕ ضروٗرت، أسۍ چھِ طالب علم، سون اگر نہٕ آسہِ تہِ، تہِ تہِ چلہِ، مگر علماء کرامن ہُنٛد واز چھُ بوزُن، اسہِ تہِ چھِ دِل تڑپان۔ أتھۍ سۭتۍ نِمہٕ بہٕ رۄخصت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ جزاک اللہ، جزاک اللہ۔ جزاک اللہ۔ یِم ٲسۍ ناظم تبلیغ کاروان اسلامی ضلع گاندربل حضرت مولانا نذیر احمد بادم پوری بہترین خطاب فرماوان۔ دل اوس یژھان کہ یِم گٔژھ بیٚیہِ پکٕنۍ برونٛٹھ کُن، مگر ٹایمٕچ چھِ تۄہہِ پتہ قلت چھِ۔ ییٚتٮ۪ن چھِ اَسہِ مایہ ناز عالم دین، مناظر اہل سنت والجماعت حضرت مولانا مبارک احمد ربانی صٲب تشریف تھٲوِتھ۔ تِمنٕے چھِ اَسہِ دعوت دِنۍ، مگر اَمہِ برونٛٹھ گژھِ تُہُنٛد ذہن بیدار گژھُن۔ ساروی ؤنِو بڑِ پہن اَکہِ لٹہِ سبحان اللہ۔ سبحان اللہ۔ نہ، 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 حضرتن گژھِ باسُن، نہ، واقعی چھِو تُہۍ تیار اکھ پُر مغز تہٕ بہتریٖن خطاب بوزنہٕ خٲطرٕ۔ ؤنِو بڑِ بڑِ اَکہِ لٹہِ سبحان اللہ۔ سبحان اللہ۔ نہ، بڑِ بڑِ یا رسول اللہ۔ یا رسول اللہ۔ ییٚمِس یوٗت محبت سُہ وَنہِ بڑِ بڑِ یا رسول اللہ۔ یا رسول اللہ۔ اللہ کی سر تا بقدم شان ہے یہ۔ نہ، بڑِ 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 بڑِ۔ اللہ کی سر تا بقدم شان ہے یہ۔ سبحان اللہ۔ انسان نہیں انسان وہ انسان ہے یہ۔ سبحان اللہ۔ قرآن تو بتاتا ہے ایمان انہیں، ایمان تو کہتا ہے میری جان ہے یہ۔ سبحان اللہ۔ یا رسول اللہ۔ اونچی آواز میں بولو، یا رسول اللہ۔ اب آپ کی سماعتوں کے حوالے عظیم الشان عالم دین مناظر اہل سنت والجماعت حضرت مولانا مبارک احمد ربانی صاحب کو میں دعوت سخن پیش کرتا ہوں کہ وہ آئیں اور آپ کے دلوں کو منورہ مجاہدہ فرما کر خیر دارین حاصل کرے۔ مولانا مبارک احمد ربانی صاحب۔ نعرہ تکبیر، نعرہ تکبیر، نعرہ رسالت۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في القرآن المجيد والفرقان الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ عقیدت و احترام سان بآواز بلند کماو سٲری ثواب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ القرآن، وادخلنا في الجنة بالقرآن۔ آمين۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ نہایت واجب الاحترام، قابل قدر، ڈائس پر موجود علماء کرام، مبلغین، واعظین، مفتیان عظام، مشائخ کرام، بتخصیص محترم المقام جناب مولانا اعجاز الحق قادری صاحب مدظلہ العالی، مہتمم اعلیٰ اساتذہ کرام، منتظمین، اراکین، عہدیداران، حنفیہ دارالعلوم آرس گاندربل چکپورہ، طلباء کرام دارالعلوم ہذا، بزرگان دین و ملت، نوجوانان ملت اسلامیہ، دور و نزدیک پٮ۪ٹھ تشریف انن والیو عقیدت مند مسلمانو، عزیز بچو، پردہ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ۔ لاتعداد حمد و ثنا، تمہید و تعریفات اللہ تعالیٰ سٕنٛدِس ذاتِ قدرتس کُن، ییٚمۍ وحدہ لا شریکن اسہِ سارنٕے یتھ یک روزہ خاتون جنت رضی اللہ تعالیٰ عنہا کانفرنس اندر یکوٹہٕ جمع گژھنُک توفیق عنایت فرمو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ ادبن تہٕ احترامن بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدس احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک ترین ذاتس پٮ۪ٹھ۔ یِمو بزرگو، دوستو، نوجوانو، گاندربل کیو روزن والیو، یتھ مجلس منعقد کرنس اندر قلمِ، قدمِ، درمِ، سخنِ مدد معاونت کوٚر۔ اللہ تعالیٰ کٔرِن یہِ تُہنٛز محنت و مشقت پننہِ بارگاہہِ اندر قبول۔ آمین۔ بعد قبولیت کٔرِن اسہِ مجلس ہٕنٛدِس خیر و برکتس امیدوار۔ آمین۔ آمدم بر سرِ مطلب۔ أسۍ سٲری مسلمان، لۄکٕٹۍ بٔڑۍ، مرد و زن، ییٚمہِ کتھِ نِش باخبر کہِ اللہ تعالیٰ ہن سوٗزۍ أسۍ یتھ دُنیاہس اندر پنٕنۍ بندٕ بنٲیِتھ۔ دُنیاہس منٛز سوزنس سۭتۍ سۭتۍ دِژ اسہِ اللہ تعالیٰ ہن بے شمار نعمژ۔ بے شک۔ اللہ تعالیٰ ہن کٔرۍ پٲدٕ، نعمژو سۭتۍ نوٲزِن، نعمژو سۭتۍ کٔرِن منور تہٕ مجلہ۔ مقصد کیٛاہ؟ اللہ تعالیٰ ہس۔ بیٚیہِ بوٗزِو کتھ۔ أسۍ بنٲیِن پنٕنۍ بندٕ۔ بندٕ بناونہٕ پتہٕ یتھ دُنیاہس سوٗزِن تہٕ أسۍ کٔرِن نعمژو سۭتۍ منور تہٕ مجلہ۔ مقصد کیٛاہ؟ اللہ تعالیٰ ہس۔ تعالیٰ عنہا۔ عنہا سُنٛد تذکرٕ تی أتھۍ منٛز۔ اگر أسۍ یِم نعمژٕ وۄنۍ شُمار لاگو کرنہِ، یِم ہٮ۪کو نہٕ أسۍ وٕچھان۔ دۄہ راتھ چھُ 24 گٲنٛٹہٕ۔ أسۍ چھِ 24 گٲنٛٹن اندر وٕچھان پننیو چشمو۔ أسۍ چھِ زندگی ہٕنٛدِس ہر دۄہس، ہر پٔہرس اندر یِمن نعمژن ہُنٛد نظارٕ کران۔ البتہ مضموٗن برونٛٹھ پکناونہٕ خٲطرٕ تہٕ یہِ کتھ سمجھن خٲطرٕ کرٕ بہٕ تُہنٛدِس خدمتس اندر قرآنِ مجیٖد کیو کینٛژو آیہ کریٖمو سۭتۍ تُہنٛدۍ ذہن کُشادٕ، منور تہٕ مجلہ کرنٕچ کوٗشش کہِ کمو نعمژو سۭتۍ چھِ أسۍ اللہ تعالیٰ ہن نوٲزمٕتۍ تہٕ مقصد کیٛاہ چھُ۔ مثلاً، پارہ نمبر 1، سورہ بقرہ، آیت نمبر 21 تہٕ 22۔ اللہ تعالیٰ چھُ فرماوان، یا ایھا الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون۔ سبحان اللہ۔ الذي جعل لكم الأرض فراشا والسماء بناء وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون۔ سبحان اللہ۔ اللہ تعالیٰ فرماوان خطابِ عام کٔرِتھ، اے لوٗکو، تُہۍ کٔرِو پننِس خۄداے سٕنٛز عبادت۔ سبحان اللہ۔ شاباش، خۄداے سٕنٛز عبادت۔ ییٚمۍ خۄدایَن تُہۍ تہِ کٔرنو پٲدٕ تہٕ تۄہہِ برونٛٹھ یِم لُکھ درٛاے تِم تہِ کٔرِن پٲدٕ۔ مقصد چھُس لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار۔ سبحان اللہ۔ گوٚو یُس یہِ سٲنۍ ولادت، سون پٲدٕ گژھُن، سون یتھ دُنیاہس یُن، یہِ چھِ اسہِ بندن ہٕنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛز بٔڑ اکھ نعمت۔ شاباش۔ خۄداے سٕنٛدِ طرفہٕ اسہِ بندن بٔڑ اکھ نعمت، أسۍ کٔرۍ اللہ تعالیٰ ہن پٲدٕ۔ اگر نہٕ پٲدٕ کریاین تہٕ ییٚمہِ دُنیاہُک یہِ نظارٕ کتہِ وٕچھاو أسۍ؟ سبحان اللہ۔ اگر نہٕ پٲدٕ کریاین یہِ شش جہات کتہِ وٕچھاو أسۍ؟ اگر نہٕ پٲدٕ کریاین یِم مختلف قٕسمن ہٕنٛز بولہِ تہٕ آواز کتہِ بوزہاو أسۍ؟ اگر نہٕ پٲدٕ کریاین یِم سانہِ چشمہٕ مکہٕ مدیٖنہٕ کتہِ وٕچھہن؟ سبحان اللہ، بے شک۔ اگر نہٕ پٲدٕ کریاین یِم سٲنۍ کن نعت، درود تہٕ سلامن تہٕ تلاوتن ہٕنٛز آواز کتہِ بوزہن؟ اگر نہٕ پٲدٕ کریاین یہِ سٲنۍ زبان کتہِ آسہِ ہے حضوٗرن ہٕنٛدۍ تعریٖف گُنگُناوان؟ سبحان اللہ۔ اگر نہٕ پٲدٕ کریاین أسۍ کتہِ وٕچھہاو یہِ دُنیاہُک حساب تہٕ کتاب؟ گوٚو یومِ پیدٲیش بنے سانہِ خٲطرٕ بٔڑ اکھ نعمت۔ سبحان اللہ، بے شک۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، الذي جعل لكم الأرض فراشا والسماء بناء وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون۔ اللہ تعالیٰ فرماوان، مےٚ بنٲو یہِ زٔمیٖن تُہنٛدِ خٲطرٕ فرش، نمدٕ۔ یہِ بنوو مےٚ فرش تُہنٛدِ خٲطرٕ۔ آسمان بنووُم بغیر ستوٗن چھت۔ امہِ آسمان منٛز چھُ وسان میانہِ حُکمہٕ رحمتِ باران۔ پتہٕ چھُ پٮ۪وان سُہ زرخیز زٔمیٖنس۔ پتہٕ چھُ اتھ زٔمیٖنس چانہِ میانہِ رزقہٕ خٲطرٕ پھۄلان گُل تہٕ گُلزار۔ سبحان اللہ۔ گوٚو یہِ زٔمیٖن، یہِ تہِ بنٲو خۄدایَن سانہِ خٲطرٕ نعمت۔ آسمان، یہِ تہِ بنووُن نعمت۔ آسمان منٛز وسن وول روٗد، یہِ تہِ بنووُن نعمت۔ امہِ روٗدٕ منٛز بۄنہٕ یہِ فصل کھسان چھُ، زراعت کھسان چھُ، چاہے دانہِ بٔنۍتن، کٕنٕک بٔنۍتن، مکٲے بٔنۍتن، ڈوٗنۍ بٔنۍتن، بادام بٔنۍتن، کۄنٛگ بٔنۍتن، یا بیٚیہِ بیٚیہِ کانٛہہ فصل بٔنۍتن۔ اگر أسۍ سبزی جاتن ہٕنٛز کتھ کرو تہٕ تیٚلہِ چھِ کۭژاہ قٕسمٕچ سبزی تہِ گٔنٛزراونہِ۔ یہِ سورُے یُس یہِ زٔمیٖن منٛز چھُ کھسان، یِم نعمژٕ بنایہِ اللہ تعالیٰ ہن صرف چانہِ تہٕ میانہِ خٲطرٕ۔ توجہ مےٚ کُن۔ پیدٲیش بنٲوٕن نعمت، زٔمیٖن بنٲوٕن نعمت، آسمان بنووُن نعمت، آسمان منٛز وسن وول روٗد بنووُن نعمت، امہِ روٗدٕ سۭتۍ یورٕ زٔمیٖن منٛز چھُ کھسان تہِ بنووُن نعمت۔ اگر یہِ سورُے اللہ تعالیٰ ہن چانہِ میانہِ خٲطرٕ بنوو، اے وقتٕکہِ انسان، غور کر، أسۍ کمہِ خٲطرٕ بنٲیِن؟ سبحان اللہ، بے شک۔ ہاں، أسۍ، ؤنِو، ؤنِو تُہۍ تہِ، أسۍ کمہِ خٲطرٕ بنٲیِن؟ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، پارہ نمبر 1، سورہ بقرہ، آیت نمبر 29۔ هو الذي خلق لكم ما في الأرض جميعا ثم استوى إلى السماء فسواهن سبع سماوات وهو بكل شيء عليم۔ اللہ رب العزت چھُ فرمان، خدا چھُ سُے خدا، ییٚمۍ تہِ سورُے بنوو، یہِ کینٛژھا یتھ زٔمیٖنس منٛز چھُ۔ وۄنۍ کتہِ ہٮ۪کو أسۍ گٔنٛزرٲیِتھ؟ تُہۍ چھِو سٲری زٔمیٖندار پیش، تُہۍ چھِو کاشتکارس سۭتۍ وابستہٕ۔ بہٕ دِمہٕ نہٕ زیادٕ بٔڑ مثال، لۄکٕٹ مثال دِمہٕ بہٕ۔ دانہِ وۄپداوان چھِوا نہ چھِوا؟ ژوٗنٛٹھۍ باغ چھِوا نہ چھِوا؟ ڈوٗنۍ کُلۍ چھِوا نہ چھِوا؟ کٕنٕک چھُوا نہ چھُوا؟ رازمہٕ مکٲے چھُوا نہ چھُوا؟ مگر سبزی خٲطرٕ چھُو سارنٕے وارِ چمنہٕ چھُو سارنٕے۔ بے شک۔ مرلہٕ، 2 مرلہٕ، 4 مرلہٕ، 5 مرلہٕ کنال۔ تَلہٕ حض کٔرِو سونتہٕ پٮ۪ٹھ غور ہرُد تامَتھ۔ یِمو پانٛژو مرلو منٛز کۭژاہ نعمژٕ چھِ أسۍ وَندٕ یہِ گرٕ ژانان؟ وۄنۍ کۭژاہ گٔنٛزراوو أسۍ؟ مُجہِ گۄگجہِ گٔے زٕ نعمژٕ، ہاکھ گوٚو اکھ نعمت، بنٛدٕ گوٗپی گوٚو بیٛاکھ نعمت، اَلہٕ گٔے بیٛاکھ نعمت، لٲر گٔے بیٛاکھ نعمت، مرژٕوانٛگن گٔے بیٛاکھ نعمت، ٹماٹر گٔے بیٛاکھ نعمت، وانٛگن گٔے بیٛاکھ نعمت۔ چھِنہ یِتھَے پٲٹھۍ واریاہ سبزی أسۍ وۄپداوان۔ ژٕ وَن، ییٚلہِ پانٛژن مرلن زٔمیٖنہِ ہُنٛد حال یہِ آسہِ، ژٕ وَن، سٲرسٕے رویہِ زٔمیٖنَس منٛز کۭژاہ نعمژٕ آسن وۄپدان۔ سبحان اللہ۔ مگر رۄب دپان، یِم بنایم چانہِ خٲطرٕ۔ سبحان اللہ۔ یِم بنایم۔ پتہٕ گوس بہٕ پننہِ قۄدرت مطابق متوجہ آسمانن کُن۔ ستھ طبقات بنے آسمانن ہٕنٛدۍ، یِم تہِ چانی خٲطرٕ۔ اے انسان، اگر اللہ تعالیٰ ہن یِم سارے نعمژٕ چانہِ تہٕ میانہِ خٲطرٕ بنایہِ، اسہِ چھُ سونٛچُن، أسۍ کمہِ خٲطرٕ بنٲیِن؟ سبحان اللہ، بے شک۔ شاباش، أسۍ کمہِ خٲطرٕ بنٲیِن؟ پرِ مےٚ ترٛےٚ آیتہٕ قرآن چہِ۔ پارہ نمبر 14، سورہ نحل، آیت نمبر 3۔ اللہ تعالیٰ چھُ فرماوان، خلق السماوات والارض بالحق تعالی عما یشرکون۔ خدا چھُ سُے خدا، ییٚمۍ درست تدبیٖر سان آسمان تہٕ زٔمیٖن پٲدٕ کوٚر۔ سبحان اللہ۔ کٕہٕنٛدِ خٲطرٕ؟ پاک تہٕ منزہ چھُ یہِ اللہ تعالیٰ تمہِ نِش، یہِ کفار أمِس کُن چھُ تھاوان منسوب کٔرِتھ، تِمو چیٖزو نِش چھُ پاک۔ اگر آسمان بنٲوِن، زٔمیٖن بنٲوِن، یہِ کٕہٕنٛدِ خٲطرٕ بنٲوِن؟ صرف چانہِ تہٕ میانہِ خٲطرٕ نعمت۔ صرف چانہِ تہٕ میانہِ خٲطرٕ نعمت۔ اگر یہِ نعمت اللہ تعالیٰ ہن آسمان رٔنٛگۍ تہٕ زٔمیٖن رٔنٛگۍ چانہِ تہٕ میانہِ خٲطرٕ بنٲو، انسان غور کر، أسۍ کمہِ خٲطرٕ بنٲیِن؟ سبحان اللہ، بے شک۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، پارہ نمبر 14، سورہ نحل، آیت نمبر 5۔ والانعام خلقها لكم فيها دفء ومنافع ومنها تأكلون۔ اللہ تعالیٰ چھُ چاروایَن ہٕنٛز کتھ کران، دپان، یِم مےٚ یِم چوپایے چاروٲے پٲدٕ کٔرۍ، اللہ رب العزتن کٔرۍ یِم چاروٲے پٲدٕ۔ پتہٕ کیٛاہ چھُ؟ أمِس ژھاولِس، أمِس تیٖرِس، أمِس چھِ نٮ۪تان۔ پتہٕ چھِ اتھ موٗنہِ بنان گرم ملبوسات۔ اگر أسۍ پنُن ماضی یاد کرو، ژادرِ پچہِ ورٲے اوس نہٕ کٕہٕنۍ بُزرگ آسان راتھ تام۔ یہ بات صحیح ہے؟ بے شک، بے شک۔ ژادرِ پچی ٲسۍ سُوان ونٛدٕ خٲطرٕ تہِ بُزرگ پھٮ۪رن۔ یہِ چھا صحیح کِنہٕ نہٕ؟ گوٚو، یہِ اوس اَمی پٮ۪ٹھ یِوان۔ اللہ تعالیٰ فرمان، یِم جانوار، یِم چوپایہِ کٔرۍ مےٚ اَمہِ موٗجوٗب پٲدٕ، تُہُنٛد گرم ملبوسات گژھِ تیار، تُہُنٛدۍ گرم پلو گژھن تیار۔ بیٛاکھ، بیٚیہِ چھُ واریاہ فٲیدٕ۔ گاو چھُ دۄد دِوان، ہاں؟ داند چھُ وانہِ لگان، کٕنان تہِ چھِ ین، تپٲرۍ تہِ چھُے فٲیدٕ ژےٚ۔ حلہٕ حل چھُ ذبح کوٚرُتھ تہٕ ناٹہِ پھوٚل تہِ پلزیووُے ژےٚ اپٲرۍ تہِ۔ اتھ چھُ واریاہ فٲیدٕ پتہٕ۔ اور بیٛاکھ فٲیدٕ چھُس، منها تأكلون، امہِ سۭتۍ چھِ أسۍ کھَش تہِ کران، ذبح کوٚر حلہٕ حل طریٖقہٕ، یہِ چھِنہٕ أسۍ کھٮ۪وان، پتہٕ بناو تتھ ژٕ ستھ سِنۍ۔ گوٚو، اگر اللہ تعالیٰ ہن یِم جانوار بنٲے، کۭتیاہ فٲیدٕ چھِ یِہنٛدِ سۭتۍ؟ یہِ بنٲو اللہ تعالیٰ ہن سانہِ خٲطرٕ بٔڑ نعمت۔ اگر یہِ نعمت اللہ تعالیٰ ہن سانہِ خٲطرٕ بنٲو، اَسہِ چھُ سونٛچُن، أسۍ کَمہِ خٲطرٕ بنٲیِن؟ سبحان اللہ، بے شک۔ أسۍ کَمہِ خٲطرٕ بنٲیِن؟ اللہ تعالیٰ فرماوان، پارہ نمبر 14، سورہ نحل، آیت نمبر۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، تحریک کاروان اسلامی۔ اللہ تعالیٰ فرمان، والخيل والبغال والحمير لتركبوها وزينة ويخلق ما لا تعلمون۔ گُرۍ، کھچر تہٕ کھر۔ اللہ تعالیٰ فرمان، یِم بنٲے مےٚ چانہِ خٲطرٕ زیٖنت۔ کیازِ؟ کٔرِو پنُن ماضی یاد، تُہۍ چھِو گامٕکۍ روزن وٲلۍ۔ گُرٮ۪ن پٮ۪ٹھٕے ٲسۍ حض برونٛٹھ سفر کران، اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس۔ مال متاع تہِ ٲسۍ یِمنٕے پٮ۪ٹھ ساران، تجارت تہِ ٲسۍ یِمنٕے پٮ۪ٹھ کران۔ اور بوجر ترٛکھ گرِ تہٕ یہِ تہِ ٲسۍ أمۍ سٕے گُرِس، کھچرس یا کھرس پٮ۪ٹھ نِوان، پتہٕ ٲسۍ زٔمیٖنس ترٛاوان۔ یہ بات صحیح ہے کہ نہیں؟ بے شک۔ پنُن ماضی ٲسۍزیو نہٕ مٔشراوان، کتھ ٲسۍزیو بڑِ بڑِ کران۔ کیازِ ییٚمۍ قومن پنُن ماضی چھُ لتہٕ مۄنٛجہِ کوٚرمُت، تتھ قومس چھُ اللہ تعالیٰ ہن تلُک پٮ۪ٹھ کوٚرمُت۔ زٕہٕے گژھِ نہٕ پننٮ۪ن اسلافن ہُنٛد ذِکر مٔشراوُن، پنُن اصل گژھِ تھاوُن یاد۔ اور یِمے گُرۍ، یِمے کھچر، یِمے کھر، یِمن ٲسۍ أسۍ بور تہِ ساران، سوٲرۍ تہِ چٮ۪وان، اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس گژھان، تجارتُک مال متاع تہِ ساران۔ گوٚو، یِم بنٲے اللہ تعالیٰ ہن اسہِ ماتحت سانہِ خٲطرٕ نعمت۔ اگر یہِ سانہِ خٲطرٕ نعمت بناونہٕ آو، أسۍ کمہِ خٲطرٕ بنٲیِن؟ سبحان اللہ، بے شک۔ اکھ نۄقطہٕ کرٕ بہٕ امی آیتُک ٲخری عرض، توجہ تھاوان مےٚ کُن، سُہ یۄس یہِ پٔرمٕتۍ لیکھمٕتۍ۔ اللہ تعالیٰ چھُ گۄڈٕ کران سوارٮ۪ن ہُنٛد ذِکر، گُرٮ۪ن ہُنٛد، کھچرن ہُنٛد، کھرن ہُنٛد۔ پتہٕ چھُ دپان، وَيَخْلُقُ مَا لَا تَعْلَمُونَ۔ ظٲہری طور چھُ یہِ حرفن منٛز واریاہ لۄکُٹ ہجوم، لیکن امیُک معنی چھُ بڑٕ وسیع۔ یعنی اللہ تعالیٰ چھُ فرمان، تِم سوارِ گژھن پٲدٕ، ییٚمیُک نہٕ تۄہہِ وہم گُمانٕے آسہِ۔ سبحان اللہ۔ یعنی یہ ایک نقطہ سائنس پہ دلالت کرتا ہے، ٹیکنالوجی پہ دلالت کرتا ہے۔ آز یۄس تہِ سوٲرۍ پٲدٕ گژھِ، چاہے ہوٲیی جہاز ٲسِن یا مختلف قٕسمن ہٕنٛز گاڑِ ٲسِن، مختلف قٕسمن ہٕنٛز بائیکہٕ ٲسِن یا مختلف قٕسمن ہٕنٛز سوارِ ٲسِن، جو بھی آج سائنس کے بطور، ٹیکنالوجی کے بطور پیدا ہو، یہ بنایا جا رہا ہے، امِچ خوش خبر اور امیُک اعلان چھُ قرآن مجیدن 1450، 1450 ؤری برونٛٹھ کوٚرمُت۔ اب یہ دوسری بات ہے کہ بنانے والا کون ہے، کس کمپنی سے بن رہا ہے، کس ملک اور کس اسٹیٹ سے بن رہا ہے، اس سے ہمیں کوئی غرض نہیں۔ اگر یہِ کانٛہہ غٲر مسلمٕے بناوان چھُ، یہوٗدۍ بناوان چھُ، نصرٲنۍ بناوان چھُ، کانٛہہ یُس یہِ بدل مذاہبن ہُنٛد شخص بناوان چھُ، مگر حقیقتس منٛز چھُ سُہ تہِ بندے خدا۔ سبحان اللہ، بے شک۔ سُہ تہِ چھُ بندے خدا، جس مذہب کا ہو، آخر بندہ تو خدا کا ہی ہے۔ اللہ تعالیٰ ہن تھوو تٔمِس یہِ ذہنس منٛز، ژٕ کیٛاہ بناوکھ؟ گو آج اگر کسی غیر مذہب کے ہاتھ سے ٹیکنالوجی کے بطور کوئی چیز بن رہا ہے تو سمجھو قرآن نے 1425 سال پہلے ہمیں یہ کہا ہے۔ سبحان اللہ۔ کہ ایسی سواریاں پیدا ہو جائیں گی تمہارے آرام کے لیے، آسائش و آرام کے لیے کہ تۄہہِ گژھیو پنٕنۍ عقل تہِ حٲران۔ سبحان اللہ۔ یتھ حجس 6 ؤری اوس لگان، حٲج صٲب چھُ صُبحن کھسان سرینگر ایئرپورٹ جہازس، 9 گٲنٛٹہٕ گٔے، گرِکٮ۪ن سۭتۍ چھُس رٲبطہٕ گژھان، بہٕ ووتُس جدہ شریف۔ سبحان اللہ۔ وَيَخْلُقُ مَا لَا تَعْلَمُونَ۔ اوس یا وہمہٕ گُمانس منٛز؟ کتھ کر۔ ہاں، اگر ییٚتہِ چھُ وۄنۍ ریلوے دوٗرٕے پہم، ژٕ ییٚمہِ ساتہٕ ریلوے سٹیشن واتکھ، ژےٚ اوسُے لگان جوٚم تامتھ دۄہ، ژےٚ اوسُے دِلہِ تام لگان 3 دۄہ، ییٚتہِ بیہکھ دۄہلیُک بتہٕ کھٮ۪کھ دِلہِ۔ صُبحن کھسکھ ییٚتہِ ٹرینہِ، دۄہلیُک بتہٕ کھٮ۪کھ دِلہِ ہوٹلس پٮ۪ٹھ۔ کبھی آپ نے سوچا تھا، وَيَخْلُقُ مَا لَا تَعْلَمُونَ؟ پتہٕ چھُکھ اوٚتُے ژٕ واتان، چاہے ژٕ مسلمان آس، چاہے ژٕ غیر مسلم آس، چاہے ژٕ انگریز آس، چاہے ژٕ ساینس دان آس، چاہے ژٕ پوٚرمُت لیوٗکھمُت آس، چاہے ژٕ ان پڑھ آس، جہازس کھٔسِتھ، اتھ ٹرینہِ کھٔسِتھ، اتھ گاڑِ کھٔسِتھ، ژٕ چھُکھ لاسٹس پٮ۪ٹھ اوٚتُے واتان کہِ حق چھُ ذاتِ پاکہِ حضرت اللہ۔ سبحان اللہ، بے شک۔ اگر یِم سوارِ گٔے پٲدٕ، مگر سانہِ آرام خٲطرٕ، بے نیاز خۄدایہِ أسۍ کَمہِ خٲطرٕ بنٲیِتھ؟ ژٕ چھُکھ اکھ اکھ چیٖزا اَسہِ دِوان، اکھ اکھ چیٖزا سانہِ آسٲیشہِ خٲطرٕ بنوومُت یتھ دُنیاہس منٛز، أسۍ کَمہِ خٲطرٕ أنِتھ؟ وۄنۍ کۭژاہ نعمژٕ ونہٕ بہٕ تۄہہِ، وقت چھُنہٕ زیادٕ دِوان اجازت، وۄنۍ چھُس ژھۄٹرِتھ کتھ کرٕنۍ۔ اللہ تعالیٰ چھُ فرماوان، پارہ نمبر 13، سورہ ابراہیم، آیت نمبر 34 اندر، دپان، زن تہِ اشارن منٛز ہتو میانہِ بندہ کوتاہ گٔنٛزراوکھ۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ چٲنِس اتھ کمپیوٹرس واتہِ کوتاہ، چٲنِس کیلکولیٹرس واتہِ کوتاہ، چانہِ ترکرِ منٛز واتہِ کوتاہ، چٲنۍ تگن گری واتہِ کوتاہ، چون گاٹہٕ جار واتہِ کوٚت؟ وَلہٕ بہٕ وَنَے۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ اگر میانہِ نعمژٕ لاگکھ نا گٔنٛزراونہِ، زانٛہہ تہِ ہٮ۪ککھ نہٕ گٔنٛزرٲوِتھ۔ سبحان اللہ، بے شک۔ کبھی شمار نہیں کر پائے گا۔ کۭژاہ نعمژٕ دِژن؟ تھٲیِو سا توجہ مےٚ کُنتھ۔ کتھ چھوا فکرِ تران؟ ؤنِو حضرت فاطمہ سٕنٛدۍ لولہٕ بڑِ بڑِ سبحان اللہ۔ سبحان اللہ۔ وۄنۍ کۭژاہ نعمژٕ دِژ اَسہِ خۄدایَن؟ زن اگر پتہٕ أسۍ پننِس وجوٗدس وٕچھو، تیٚلہِ چھنہٕ کتھ۔ مگر اللہ تعالیٰ ہس کیٛاہ چھُ مُدعا تہٕ مقصد؟ بہٕ کرٕ اکھ مثال عرض، کتھ یی سمجھ۔ یتھ مجلس منٛز چھُ کانٛہہ دُکاندار، کانٛہہ چھُ دٔسِل، کانٛہہ چھُ چھان، کانٛہہ چھُ مُلٲزِم، کانٛہہ چھُ باغہٕ وول، کانٛہہ چھُ زمیٖندار، کانٛہہ چھُ کٲسِب۔ اگر بہٕ کانٛہہ تہِ تھوٚد تُلن، بہٕ دَپس، "وَن سا مُلٲزِم بٲیِس، دُکاندارس، تٲجرس، کٲسِبس، دٔسِلس، چھانس، شٹرنگ کرن وٲلِس، فٹنگ کرن وٲلِس، رنگ سازس، پلمبرس، بہٕ وَن سا، ژٕ کیٛازِ کران یہِ کٲم؟" یہِ دی اورٕ جواب، دَپہِ، "نہ حض، حلال رِزق چھُس کماوان، اکھ چھُم پنُن پان اتھ پٮ۪ٹھ پکان، بیٚیہِ چھَن عیال پالان۔" بے شک۔ گوٚو، أمِس چھُ اتھ کامہِ دۄہس پٔتۍ کِنۍ مقصد۔ میانہِ کتھِ دِیِو جواب، أمِس چھُ کامہِ دۄہس پٔتۍ کِنۍ، چھُ سا؟ تَلہٕ حض کتھ کٔرِو۔ بے شک۔ مےٚ کُن تھٲیِو توجہ۔ چھُ سا مقصد؟ دٔسِلس تہِ مقصد، چھانس تہِ مقصد، پلمبرس تہِ مقصد، رنگ سازس تہِ مقصد، فٹنگ کرن وٲلِس مقصد، مُلٲزمس مقصد، ہر کٲنٛسہِ مقصد۔ اگر اللہ تعالیٰ ہن ییٖژ نعمژٕ اَسہِ دِژ، تٔمِس آسہِ نا قۄدرتس منٛز مقصد؟ بے شک۔ ییٚلہِ ژےٚ حقیٖر بندس گوٚوُے مقصد، أمِس اللہ تعالیٰ ہس آسہِ نا قۄدرتس منٛز کانٛہہ مقصد، بہٕ کیٛازِ چھُس أمِس بندس پوشہٕ مال نٲلۍ ترٛاوان؟ بہٕ کیٛازِ چھُس أمِس بندس واہ واہ کران؟ بہٕ کیٛازِ چھُس أمِس بندس مرحبا کران؟ بہٕ کیٛازِ چھُس أمِس بندس مبارک بٲدی دِوان؟ بہٕ کیٛازِ چھُس أمِس بندس شاباش کران؟ مقصد آسٮ۪س۔ وٕچھ اللہ تعالیٰ کیٛاہ چھُ فرماوان۔ پارہ نمبر 27، سورہ ذاریات، آیت نمبر 56، یۄس آیت مےٚ خطبہ مسنونہ پتہٕ تلاوت کٔر۔ رب العالمین فرماوان، "وما خلقت الجن والانس الا لیعبدون۔" سبحان اللہ۔ مےٚ کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ، مگر مے کٔرۍ پٲدٕ۔ بے نیاز مقصد کیٛاہ چھُے؟ دپان، یِم کرن میٲنۍ عبادت۔ سبحان اللہ، بے شک۔ وۄنۍ کیٛازِ دِژ نہٕ یِم نعمژٕ؟ ہاں۔ اگر نوز مقصد چھُس عبادت، اگر نعمژٕ دِژنَے، مقصد چھُس عبادت۔ اگر دنیاوی رنگ، دینی رنگ منور کوٚرنکھ، مقصد چھُس عبادت۔ وۄنۍ چھُ سوال، عبادتُک مقصد کیٛاہ چھُ اَسہِ سمجھُن؟ شاید یی کہِ تھاو سا مسجد منٛز پانس رزٕ گنڈ کٔرِتھ دارِ ہٕنٛزِ تھپہِ کُن، تہٕ یہِ گٔے عبادت۔ یہِ گٔے عبادتُک چھُنہٕ یہِ مفہوٗم۔ عبادتُک مفہوٗم چھُ ییٚمہِ اِنسانن پنٕنۍ زندگی خۄداے سٕنٛدِس تہٕ نبی سٕنٛدِس اطاعتس اور نبی سٕنٛدِس اتباعس تحت گُزٲر۔ أمِس اِنسان سُنٛد وۄتھُن، أمِس اِنسان سُنٛد بِہُن، أمِس اِنسان سُنٛد کلام، أمِس اِنسان سُنٛد نظر، أمِس اِنسان سُنٛد بوزُن، أمِس اِنسان سُنٛد وَنُن، أمِس اِنسان سُنٛد شۄنٛگُن، أمِس اِنسان سُنٛد وۄتھُن، أمِس اِنسان سُنٛد پکُن، أمۍ سُنٛد تجارت، أمۍ سُنٛد تناول کرُن، أمۍ سُنٛد چیوٚن، أمۍ سُنٛد بِہُن، أمۍ سُنٛد کار، أمۍ سُنٛد عیال پالُن، أمۍ سٕنٛز اکھ اکھ ادا چھِ بنان عبادت۔ سبحان اللہ، سبحان اللہ۔ ہاں، أمۍ سٕنٛز اکھ اکھ ادا چھِ بنان عبادت۔ وۄنۍ دپکھ ژٕ کِتھ پٲٹھۍ؟ تھاو مےٚ کُن توجہ۔ حضرت عیسیٰ روح اللہ علیہ السلام چھُ اکہِ دۄہ پکان۔ اتہِ آو شخصا اکھ، ملاقات ہا کوٚرُن۔ ملاقات کرنہٕ پتہٕ ووٚنُس عیسیٰ علیہ السلامن، دوٚپنس، "ژٕ کیٛاہ کٲمہ کران؟" دوٚپُن، "مےٚ حض کار خۄداے سٕنٛز عبادت۔" سبحان اللہ۔ ہاں، مےٚ چھُ کار خۄداے سٕنٛز۔ دوٚپُس، "تہِ ہا گوٚو پوٚزُے، مگر کھٮ۪وان چٮ۪وان کیٛاہ چھُکھ؟" دوٚپُن، "بوے چھُم، سُہ والان مُسلہٕ پانس، سُہ تہِ کران عبادت، مگر مےٚ واتہِ نہٕ۔ مگر دۄہس چھُ آسان کامہِ، موٚزوٗرۍ چھُ کران، مُسلہٕ والان پانس، پتہٕ چھُ پانس تہِ کھٮ۪وان، مےٚ تہِ چھُ کھٮ۪وان۔" فرمویس، "نادان انسان، چانہِ کھۄتہٕ بوٚڑ عٲبِد چھُ چون بوے۔" سبحان اللہ۔ یُس حلال تہِ چھُ کماوان، عبادت تہِ چھُ کران۔ عبادتُک مفہوٗم چھُنہٕ یہِ أسۍ تھاوو پننِس پانس گنڈ کٔرِتھ مسجد منٛز، پتہٕ آسہِ خاندارِنۍ پلو تُکسہِ بدل دربدر، پتہٕ آسہِ عیال گوٚمُت دربدر، پتہٕ آسہِ کوٗر گٔمٕژ دربدر، پتہٕ آسہِ نیٚچوٗ گوٚمُت دربدر۔ نہ، فاروق اعظم ٲسۍ دعا کران، دپان ٲسۍ، "بے نیاز خۄدایہِ، ییٚلہِ فاروق اعظمس موت آسی دیُن، بہٕ گوٚژھُس آسُن عیال خٲطرٕ مارکیٹس منٛز حلال رزق کماوان۔" سبحان اللہ۔ کیازِ نبی رحمتو فرمو، یُس حلال رزق کماونس منٛز انتقال کرِ، شہید سُنٛد موت چھُس کران اللہ تعالیٰ نصیب۔ سبحان اللہ۔ ییٚمِس حلال رزق ژھانڈنس منٛز گردِ دانہٕ لارن کھۄرس، تٔمِس چھُ اللہ تعالیٰ یِم قدم شہید سٕنٛدٮ۪ن قدمن سۭتۍ لیکھان۔ سبحان اللہ۔ تٔمِس چھِ یہِ گرد یِوان شہید سٕنٛدٮ۪ن قدمن سۭتۍ لیکھنہٕ۔ کیازِ یہِ چھُ آسان امہِ ساتہٕ عیال خٲطرٕ یہِ ہسا عبادت کران، عیال خٲطرٕ رزق کماوان۔ مثلاً وتہِ چھُکھ پکان، اتٮ۪ن وٕچھِتھ کٔنۍ، اتٮ۪ن وٕچھِتھ کترِ کھنٛڈ، اتٮ۪ن وٕچھُتھ شیٖشہٕ، اتٮ۪ن وٕچھُتھ کیُل، اتٮ۪ن وٕچھُتھ ہرِ کھنٛڈ۔ اسلام چھُے دپان، یہِ تُل اتھٕ سۭتۍ تھوٚد، یہِ ترٛاو سایڈس، یہِ چھے عبادت۔ سبحان اللہ۔ یہِ چھے عبادت۔ میں سمجھا رہا ہوں عبادت کا مفہوم کیا ہے۔ یہِ نہٕ ژٕ دپکھ بہٕ تھاو رزس 5 میٹر أنِتھ، پتہٕ تھاو بہٕ گنڈ کٔرِتھ مسجد ہٕنٛدِس پلرس کُن تہٕ بس یِہوٚے چھِ عبادت۔ میں اس عبادت کی بات نہیں کر رہا ہوں، سُہ چھُ افضل العبادت۔ بہٕ چھُس ونان عبادتُک مفہوٗم کیٛاہ چھُ؟ اگر أمِس یتیٖمس، اگر أمِس مسکیٖنس، اگر أمِس محتاجس، اگر أمِس پتھر پیٚمتِس، اگر أمِس آمہس، اگر أمِس بۄچھِ ۂتِس، اگر أمِس مسافرس، اگر أمِس تہِ أسۍ امہِ ساتہٕ ہیلپ کرو، یہ بھی عبادت ہے۔ اگر وتہِ منٛز أسۍ موٗزی چیٖز تھوٚد تُلو، یہ بھی عبادت ہے۔ تۄہہِ چھُو نا یاد، اکہِ دۄہ چھُ حضوٗر فرماوان، فرمو، کُل ہا اوس وتہِ پٮ۪ٹھ، اتھ ہا آسہٕ لنجہِ وژھمژ بۄن کُن، اپٲرۍ ہا ٲسۍ لُکھ پکان، غٲر زانن ہا ٲس یِم لنجہِ سیٚدان أچھن۔ اتہِ آو شخصا اکھ تبٕر ہٮ۪تھ، یہِ ہا کھوٚت اتھ کُلِس، أمۍ ہا کٔر اتھ کٹٲے، أمۍ ہا ٹھوٚل یہِ کُل۔ پروردگارس آیہِ یہِ ادا پسند۔ اہن حض، ٹھوٚلُتھ کیازِ؟ دوٚپُن، خۄداے سٕنٛدٮ۪ن بندن چھُ واتان تکلیف۔ نبی فرماوان، أمۍ ٹھوٚل کُل، پروردگارن کوٚرنس گۄناہن مغفرت۔ سبحان اللہ۔ یہ بھی عبادت ہے۔ نبی فرماوان، شخصا اکھ یی محشرس منٛز آزاد کرنہٕ۔ نہ حض، عمل کیٛاہ آسٮ۪س؟ یہِ آسہِ اکہِ دۄہ وتہِ پکان، اتٮ۪ن ٲس کٔنٛڈۍ ۂر پتھرٕ کنہِ۔ أمۍ تُجہِ کٔنٛڈۍ ۂر تھوٚد یہِ زٲنِتھ، ہے، مےٚ پیٚیہِ نظر، خبر بیٛاکھ ہا زن آو، تٔمِس پیٚیہِ نہٕ نظر۔ کوٚنٛڈ زن ژاس بِچٲرِس کھۄرس۔ خۄداے سٕنٛدِس بندٕ سٕنٛدِ خٲطرٕ سوٗنٛچ أمۍ رُت۔ نبی فرماوان، یِہوٚے کٔنٛڈۍ ۂر تھوٚد تُلُن بنٮ۪س ٲخرتس منٛز بٲعث، پروردگار کرٮ۪س سارنٕے گۄنہن مغفرت۔ سبحان اللہ۔ گوٚو، کٔنٛڈۍ ۂر وتہِ پٮ۪ٹھ تھوٚد تُلُن تہِ چھُ عبادت۔ بہٕ چھُس تۄہہِ عبادتُک مفہوٗم سمجھاوان، بہٕ چھُس عرض کران، وۄنۍ اگر سانٮ۪ن زندگین ہُنٛد مقصد چھُ عبادت، کیٛاہ چھُ؟ بے شک۔ عبادت۔ پتہٕ چھُ افضل العبادت۔ افضل عبادت۔ عبادت گٔے پتہٕ نماز۔ افضل عبادت گٔے کلمہٕ، نماز، روزٕ، زکوٰۃ تہٕ حج۔ یِم چھِنہ تِم اسلامٕکۍ بُنیٲدی پانٛژھ چیٖز یتھ پٮ۪ٹھ یہِ اسلامٕچ عمارت چھِ۔ مگر توجہ تھٲیزیو مےٚ کیٛاہ چھُ وَنُن۔ ییٚتہِ چھِ واریاہ بِہِتھ۔ کلمہٕ، سُہ چھُ اَسہِ پوٚرمُت۔ چھُنہ؟ وۄنۍ اگر نَیہِ تہِ پَرو، پَرواے چھُنہٕ۔ وظیٖفَے تہِ بَناوو۔ یُتھ بوٚڑ وظیٖفہ تہِ چھُنہٕ، یَتھ منٛز دۄنوَے چیٖز یِن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایٖمانس تہِ لگہِ نویر، وظیٖفہ تہِ چھُ، ثوابہ تہِ چھُ۔ گوٚو کلمہٕ چھُ اَسہِ پوٚرمُت، أسۍ چھِ با ایٖمان۔ وۄنۍ چھُ زکوٰۃ۔ زکوٰۃ چھُ کھسان مالدارس، حاجت اصلیہ علاوٕ، ییٚمِس 7.5 تولہٕ سۄن آسہِ، اتھ گژھٮ۪س ؤری یا 52.5 تولہٕ چٲنۍ، بلکہِ چھُ علماہو لیوٚکھمُت، یہِ ٲس تمہِ ساتہٕ کرنسی، آز گوٚو 52.5 تولہٕ چاندِ برابر ییٚمِس پونٛسہٕ آسن، تِم چھِ کھسان یِمے 35-30 ساس رۄپیہِ۔ اتھ ییٚلہِ ؤری گژھِ تہٕ زکوٰۃ چھِ وٲجِب۔ گوٚو زکوٰتس تہِ چھِنہٕ ہٮ۪کان سٲری وٲتِتھ کِہیٖنۍ۔ چھِنہ؟ خاص خاصٕے چھِ دِوان زکوٰۃ۔ گوٚو یہِ عمل تہِ چھِنہٕ أسۍ سٲری کران، وۄنۍ ما چھِ ہٮ۪کان کٔرِتھ۔ کیٛازِ کانٛہہ چھُ بِچور دۄہس رۄپیس 400 زینان، شامن خرچٲیِن، تہٕ یہِ چھُنہٕ مٲلکہِ نصابٕے تہٕ زکوٰۃ کِژھ؟ یہِ چھُنہٕ مٲلکہِ نصابٕے، زکوٰۃ کِژھ؟ یِتھے پٲٹھۍ چھُ حج، من استطاع الیہ سبیلا، ییٚمِس توٚت تام زادِ راہ آسہِ، تٔمِس چھُ حج فرض۔ گوٚو، أسۍ چھِنہٕ اَتھ زُمرَس منٛز تہِ سٲری یِوان کِہیٖنۍ۔ وۄنۍ چھُ کٲنٛسہِ کٲنٛسہِ اللہ تعالیٰ ہَن دیُتمُت توٚت تام واتان، سُہ زادِ راہ چھُنس دیُتمُت، سُہ چھُ واتان۔ مگر سٲری تہِ چھِنہٕ أسۍ کران حج۔ کۭتیٛاہ چھِ لُکھ تِم، یِم بِچٲرۍ دُنیا منٛز درٛایہِ، یِمو نہٕ حجٕے کوٚر۔ کیٛازِ؟ طاقتٕے چھُ۔ یا وٕنکیٚنَس تہِ کۭتیٛاہ چھِ یِم وۄتھِ تہٕ واز چھِ کران، مگر طاقتٕے چھُکھ نہٕ۔ گوٚو حج تہِ چھِنہٕ أسۍ سٲری کران۔ پتہٕ روز ماہِ رمضان چہِ روزٕ۔ یِم چھِ 12 رٮ۪تن منٛز اکھ رٮ۪تھ۔ 11 رٮ۪تھ چھِ امہِ نِش تہِ نٮ۪برٕے۔ 11 رٮ۪تن چھِنہٕ أسۍ یہِ عمل ہٮ۪کان کٔرِتھ کینٛہہ۔ یہ خاص چند 29 یا 30 دن ہوتے ہیں۔ گوٚو أسۍ چھِنہٕ یہِ سٲری ؤری کِس ؤریَس یہِ عمل ہٮ۪کان سر انجام دِتھ کِہیٖنۍ۔ مگر پتہٕ روٗز نٮ۪ماز۔ سبحان اللہ۔ یہِ چھُ عٲقلس، بالغس، مردس، زنہِ، گامہٕ کِس، شہر کِس، ہر کٲنٛسہِ دۄہس منٛز پانٛژھ وقت فرض۔ بے شک۔ اتہِ ما چھُ من استطاع الیہ سبیلا؟ نہ، نہ، نہ۔ اتہِ ما چھُ ماہِ رمضانٕکۍ پٲٹھۍ اکھ رٮ۪تھ 29 دۄہ تہٕ چھُٹی؟ یہِ چھُ برابر 30 دۄہن، یہِ چھُ برابر 12 رٮ۪تن، یہِ چھُ برابر مٔرِن دمس تام۔ سوٗنٛچِو، توجہ تھٲیِو مےٚ کُن۔ وۄنۍ اگر اللہ تعالیٰ ہن ووٚن، مےٚ حظ چھُ تۄہہِ نِش مقصد عبادت۔ بے شک۔ زکوٰۃ سب لوگ نہیں دے پاتے ہیں، سب اس زمرے میں نہیں آتے ہیں۔ حج سب پر فرض نہیں ہے، سب نہیں جا پاتے ہیں۔ ماہِ رمضان چہِ روزٕ ایک مہینہ ہے، باقی 11 رٮ۪تھ چھِ أسۍ یپاری۔ لیکن اکھ عبادت روٗز وۄنۍ، سۄ گٔے افضل عبادت نماز۔ یہِ چھِ عٲقلس، بالغس، مردس، زنہِ، گامہٕ کِس، شہر کِس فرض۔ مگر سانہِ مسجد کیازِ آسان اوٚش ہاران، یی نہ کانٛہہ پرِ نہ نماز؟ اللہ۔ ہم یہ ایک مقصد بھی نہیں کر پاتے ہیں۔ أسۍ کُس بُتھ ہٮ۪تھ گژھو تور؟ اللہ اکبر۔ بس 2 منٹ سوٗنٛچِو، تفکر کرُن چھُ عبادت۔ وۄنۍ روٗز نا پتھ کُن اکوے چیٖز، روٗدا کِنہٕ کِہیٖنۍ نہٕ؟ روٗز نا نٮ۪مازٕے یوت۔ مگر أسۍ چھِنہٕ یہِ تکبرُک ڈٮ۪کہٕ تہِ ہٮ۪کان پانٛژن ٹایمن ترٛٲیِتھ۔ یپٲرۍ چھِ دۄہ راتھ أسۍ آسان خۄداے سٕنٛز نعمژٕ کھٮ۪وان۔ سُہ ونان تورٕ، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" میانہِ بندا، اگر گٔنٛزراوکھ، گٔنٛزرٲوِتھ ہٮ۪ککھ نہٕ، تیوٗتاہ چھُمے دیُتمُت۔ مگر اکھ چیٖز ہیوٚتمے اورٕ مٔلۍ عبادت، سۄ تہِ چھُکھ نہٕ ہٮ۪کان کٔرِتھ۔ اللہ اکبر۔ سۄ عبادت تہِ چھنہٕ چانہِ دٔسۍ میانہِ دٔسۍ یِوان کرنہٕ۔ توجہ مےٚ کُن۔ أسۍ ییٚلہِ پگاہ وۄنۍ قبرِ منٛز وسو، وسُن چھُ سارنٕے۔ بے شک۔ أسۍ ییٚلہِ پگاہ ٲخرتس منٛز کھڑا گژھو، گژھُن چھُ سارنٕے۔ أسۍ کُس بُتھ ہٮ۪تھ وسو تہٕ أسۍ کُس بُتھ ہٮ۪تھ وۄتھو؟ اللہ اکبر۔ یہِ وندٕ ہا زُو علمدارِ کشمیٖرس، ییٚمۍ 600، 650 ؤری اوس ووٚنمُت برونٛٹھٕے۔ دوٚپُن، لُکھ پتہٕ پکن دُنیا ژوٗرن، مسجدن تہٕ مقبرن لاگن باج۔ اللہ اکبر۔ تہِ کیٛاہ مطلب گوٚو؟ آستان سجاونس پٮ۪ٹھ لگہِ کمپٹیشن، مسجدن پینلنگ کرنس پٮ۪ٹھ، سۄن جرنس پٮ۪ٹھ لگہِ کمپٹیشن۔ ہُہ محلہٕ آسہِ دپان، ہے، اپٲرۍ محلن کٔر پینلنگ، اسہِ روزیا وُنہِ کرنے؟ ہے، اپٲرۍ میو أنۍ اے سی، اسہِ روزِ نا اننے؟ ہے، اپٲرۍ میو چھِ تھٲومٕژ گیس بُخٲرۍ تتہِ، اسہِ روزیا اننے؟ ہے، اپٲرۍ میو چھُ اوٚنمُت ہیوی مایِک سسٹم، اسہِ روزیا اننے؟ مگر صُبحس آسہِ امام صٲب، بیٚیہِ آسہِ تکبیٖر پرن وول، بیٚیہِ آسن یِمے بُڈٕ زٕ ترٛےٚ، یِمن نہٕ گرِ نِندرٕے آسہِ آمٕژ۔ انا للہ و انا الیہ۔ یہِ چھےٚ نا خاتوٗنِ جنت کانفرنس، اب میں اسی پورشن پہ آتا ہوں۔ توجہ، وۄنۍ کیٛاہ چھُ مقصد؟ بہٕ دِمہٕ ہا مضموٗنس بیٚیہِ زیچھر، چوٗنٛکہِ بھیٖڑ چھِ پٔتۍ کِنۍ مدِ نظر، تہٕ تَوٕ سبب کرٕ بہٕ سکِپ اکھ رژھ۔ بہٕ یِمہٕ ڈایریکٹ وۄنۍ تَتھ کتھِ پٮ۪ٹھ۔ خاتوٗنِ جنت رضی اللہ تعالیٰ عنہا کانفرنس چھِ، امہِ حوالہٕ یِم تُہۍ چھِو بوزان، میڈیا تھرو چھِ باقٕے ماجہِ بیٚنہِ کورِ، بُزرگ نوجوان گرن منٛز تہِ بوزان، اور یِم ییٚتہِ دٔچھِنۍ کھووٕرۍ ماجہِ بیٚنہِ کورِ بوزان، سٲری بوٗزِو وٲنجہِ ہٕنٛدیو کنو۔ سبحان اللہ، بے شک۔ خاتوٗن چھِ اسلامس منٛز کینٛہہ تِم گُزریمژٕ، یِمو پٔزۍ پٲٹھۍ یہِ مقصد پول۔ کیٛاہ مقصد؟ مقصدِ الٰہی عبادت۔ توجہ مےٚ کُن۔ حضرت رابعہ بصری رحمۃ اللہ تعالیٰ علیہا، یہِ ٲس اکھ ولیہ خاتوٗن، تھدِ پایِچ خاتوٗن۔ دۄہس راتس ٲس 1000 رکٲژ نفل نماز ادا کران۔ سبحان اللہ۔ 1000 رکعات نفل نماز ادا کرتی تھی حضرت رابعہ بصری رحمۃ اللہ تعالیٰ علیہا۔ بلکہ مےٚ چھُ بوٗزمُت پننِس مرشد سٕنٛدِ زبٲنہِ، تِمو چھُ فرمومُت، حوالہٕ ژھٲنٛڈزیو نہٕ اتھ مےٚ نِش کینٛہہ۔ یۄس مےٚ یہِ کتھ ؤنۍ، اتھ چھُ مےٚ حوالہٕ، مگر سۄ کتھ چھِ مےٚ اُستاد سٕنٛدِ زبٲنۍ بوٗزمُت۔ تِمو چھُ فرمومُت، أمِس اوس پنُن ولایتُک درسگاہ چلان، تتہِ ٲسۍ 1200 مرد طٲلب ولایتُک فٲض نِوان خاتوٗن نِش۔ سبحان اللہ، سبحان اللہ۔ یِم تہِ آسہٕ خاتوٗنہٕ۔ أمِس کوٚر أکۍ شاگردن اَکہِ دۄہ سوال، دوٚپیَس، یا رابعہ، یا سٲنۍ مرشدہ، ژٕ چھکھ راتھ دۄہ صبح شام ییٚمہِ نمازِ پٮ۪ٹھ آسان زُو ژٹان، ودان، عبادت، عاجزی، انکسٲری، کمہِ طمع؟ جنتہٕ خٲطرٕ؟ جہنم کہِ دفاع خٲطرٕ؟ أمۍ دیُت نہٕ جواب۔ أمۍ تُلۍ دستِ پاک۔ اللہ اکبر۔ أمۍ لوگ دعا منٛگُن۔ اتی کوٚرُن عرض، دوٚپُن، اے بارِلا خۄدایہِ، اگر یہِ چٲنۍ گۄناہ گار بندی چھِ کران جنتہٕ کہِ طمع عبادت، ییٚلہِ بہٕ یورٕ نیرٕ، مےٚ ہٲوزِ نہٕ جنتُک بُتھ زانٛہہ۔ اللہ اکبر۔ بیٚیہِ منٛگُن دعا، دوٚپُن، بے نیاز خۄدایہِ، اگر یہِ چٲنۍ گۄناہ گار بندی چھِ منٛگان جہنم کہِ پناہ نِش، جہنم کہِ پناہ خٲطرٕ اگر یہِ عبادت چھِ کران، اگر جہنم نِش بچنہٕ خٲطرٕ یہِ عبادت چھِ کران، بے نیاز ییٚلہِ یورٕ نیرٕ، تیٚلہِ زٲلۍزٮ۪م گۄڈٕ جہنمس۔ مےٚ گوٚژھ نہٕ چھوٹا منہ بڑی بات گژھُن کینٛہہ، کیازِ وٕنکٮ۪ن چھِ روٗدمٕتۍ مارکیٹس منٛز زانن وٲلۍ کمٕے پہم، مطالعہ کرن وٲلۍ کمٕے پہم۔ تصوف چٮ۪ن کتابن منٛز چھُ آمُت، یہِ درٛایہِ اکہِ دۄہ نارٕ ٹوک ہٮ۪تھ تہٕ بیٚیہِ درٛایہِ آبہٕ ٹوک ہٮ۪تھ۔ وٕچھن وٲلۍ کوٚر سوال، دوٚپُن، میٲنۍ مرشدہ، ژےٚ کوٚت یہِ آب تہٕ نار نیُن؟ ایتھنٹک نیٖزیو نہٕ یہِ کتھ کینٛہہ، مگر وٕچھزیو عبادتُک جنوٗن کیٛاہ اوس یِمن پاک بازن۔ دوٚپُن، اے کاش مُمکِنَے آسہِ ہے۔ أمۍ ؤلیہ خاتوٗنہِ ووٚن، اے کاش مُمکِنَے آسہِ ہے، یہِ نارٕ ٹوک دِمہٕ ہن جنتس زٲرِتھ، جنت زالہٕ ہن۔ اللہ۔ مُمکِنَے آسہِ ہے، یہِ آبہٕ ٹوک دِمہٕ ہن جہنمس دٲرِتھ، جہنم کران ژھٮ۪تہٕ۔ دوٚپُس، مُدا کیٛاہ چھُے؟ دوٚپُن، پتہٕ روزِ ہے نہٕ کٲنٛسہِ نہ جنتُکُے طمع، نہ جہنمکُے خوف۔ یُس تہِ عبادت کرِ، سُہ کرِ ہے خۄداے سٕنٛدِ رضا۔ سبحان اللہ۔ سبحان اللہ۔ سُہ کرِ ہے خداے سٕنٛدِ رضا، یوٗتاہ اوس عبادتُک جنوٗن، یوٗتاہ اوس رضایہِ الہیُک تمنا یِہنٛدٮ۪ن پاک باز یِمن دِلن منٛز۔ خیر، أمۍ کوٚر دعا، دوٚپُن، بے نیاز، نہ چھُم جنتُک طمع، نہ چھُم جہنمُک خوف، یہِ چھِ چٲنۍ مرضی۔ ہسا تیٚلہِ کیٛازِ چھکھ یہِ زُو ژٹان؟ 1000 رکٲژ نفل نماز ما چھِ کانٛہہ گپہٕ کتھا؟ ییٚتہِ چھِ پٮ۪وان حنفیس 20 رکٲژ تراویح پرنہِ۔ مولوی صٲبس چھُ تھاوان ماہِ رمضان یِنہٕ برونٛٹھٕے 8 دۄہ لٔٹۍ کھِر کٔرِتھ، دپان چھُس، ہے، الم ترا پٮ۪ٹھے ؤسۍ زِ۔ اللہ۔ الم ترا پٮ۪ٹھے ؤسۍ زِ، دۄہس چھِ داند واینہِ آسان، دۄہس چھِ ژوٗنٛٹھۍ والنہِ آسان، دۄہس چھِ باغس منٛز آسان کنچی کران۔ ہٮ۪کتھ چھنہٕ زنٛگن، پتہٕ کتہِ روزو کھڑا؟ أڑۍ چھِ بِہِتھ آسان ڈُلگٕنۍ دِوان، أڑۍ چھِ کُرسِین پٮ۪ٹھ کھسان وۄنۍ۔ ہا ہا، عزیزو، بزرگو، دوستو، یہِ گوٚو 20 رکٲژن پٮ۪ٹھ حال۔ فرض نمازو علاوٕ یُس وۄنۍ 1000 رکٲژ نفل پرِ۔ اللہ اکبر۔ أمۍ کوٚر دعا، دوٚپُن، بے نیاز خدایہِ، نہ جنتٕکۍ طمع، نہ جہنمکہِ خوفہٕ۔ اگر جنتٕکۍ طمع کرٕ عبادت، تیٚلہِ ہٲوزٮ۪م نہٕ جنتُک بُتھ۔ اگر جہنمکہِ خوفہٕ کرٕ عبادت، تیٚلہِ زٲلزٮ۪م جہنمس۔ اہن حض، تیٚلہِ کیٛازِ چھکھ کران عبادت؟ دوٚپُن، بے نیاز، اگر چانہِ رضا چھس کران، تیٚلہِ ہٲوزٮ۪م پنُن دیٖدار۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، علماء اہل سنت۔ وٕچھ، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛدِ رضا ژٕ یہِ عبادت کرکھ، وۄنۍ بچو اکھ مُدعا پٔتۍ کِنۍ، اکھ مقصد پٔتۍ کِنۍ، سُہ گوٚو عبادت۔ چٲنِس مالس، چٲنِس عیالس، چٲنِس جنجالس، اتھ کرِ حفاظت پانہٕ ذاتِ پاکہِ حضرتِ۔ کٕژ سنا پٲٹھۍ، اما اکہِ دۄہ چھِ یِہوٚے پاک باز خاتوٗن، یہِ چھِ پننِس کمرس منٛز۔ کتھ چھو حض فکرِ تران؟ یہِ چھِ پننِس، ژوٗر آو، کیازِ أمۍ ٲسۍ نا اور وٕچھمٕتۍ واریاہ یِوان گژھان، تِم ٲسۍ ولایتُک فیض نِنہِ یِوان۔ أمۍ دوٚپ، بوٚڑ گرا چھُ، فقیٖر بایا چھِ، ضروٗر آسن اور تحائف واتان، ہدیہ واتان، بہٕ اژٕ ژوٗر کرنہِ، مُمکِن چھُ اتہِ ما پاتھم کینٛہہ۔ ژوٗر ییٚلہِ اورٕ ژاو، أمۍ اوس ترٛوومُت آرام، یہِ ٲس نہٕ نِندٕر کران چٲنۍ میٲنۍ پٲٹھۍ کینٛہہ۔ یعنی یِتھ پٲٹھۍ زۄلیا اکھ أچھ پٮ۪ٹھ ٲس أچھ ترٛاوان، یہِ ٲس بیدارٕے آسان، مگر یِتھوے اوسُس سکوٗن ہیوٗ میلان۔ ژوٗر ژاو أتھۍ منٛز، أمۍ بٔرۍ اتٮ۪ن خاص خاص چیٖز ژادرِ پلوس منٛز، گنڈٕ ہن کٔرٕن، گٹھٕرۍ لٔژٕن بارِ۔ ییٚمہِ دروازٕ آیاو واپس ییٚلہِ درٛاو، اتہِ چھُنہٕ دروازے نظرِ گژھان۔ سبحان اللہ۔ وۄنۍ چھُ پانسٕے أچھن مُرنہِ دِوان، آیا بے دروازٕ کِنۍ ژایاس، دروازٕ کوٚت گوٚو؟ یہِ چھُ ژھانڈان، یہِ چھُ لبن ساران، اورٕ چھُ نہ دٲرٕے نظرِ گژھان، نہ دروازے۔ أمۍ ترٛٲو گٹھٕر پتھر، ارادٕ بدلیوس، أمِس آو چشمن گاش، دٲر تہِ تٔتی، دروازٕ تہِ تٔتی۔ سبحان اللہ۔ أمۍ تُج بیٚیہِ گٹھٕر بارِ، دوٚپُن، وۄنۍ تھوو مےٚ، وۄنۍ دروازٕ کپٲرۍ؟ ییٚلہِ ہٮ۪ژان بیٚیہِ نیرُن، أچھن گوٚو گاش، أمِس نہ دٲرٕے یِوان اَتھِ نہ دروازٕے۔ یوٚتامَتھ ترٛیٚیہِ لٹہِ چھُ أمِس یِہوٚے معاملہٕ درپیش یِوان۔ بالآخر کٔرٕن نیت، دوٚپُن، نہ، نہ، یہِ چھِ پٔزۍ پٲٹھۍ دوستِ خۄداے۔ کمرٕ منٛز گٔے ہاتفِ غیبی آواز، اے نادان، ژٕ ژایاکھا أمِس نِش ژوٗر کرنہِ؟ أمِس اگر آرام آو، أکِس یارس چھُ زٔمیٖنس پٮ۪ٹھ آرام آمُت، أمۍ سُنٛد یار چھُ عرشِ مجیدس پٮ۪ٹھ بیدار۔ سبحان اللہ۔ أہنٛدِس مالس جانس حفاظت کرٕنۍ گٔے میٲنۍ کٲم۔ تی گوٚو کُس یی ژےٚ کُن بے غرض، کس آسہِ دِلس تیوٗت وُسعت، جنتٕکی ہاوسے دوزخنی بَیہِ دَیہِ چھی کران عبادت۔ عزیزو، بزرگو، دوستو، ییٚلہِ تُہۍ تاریخ مطالعہ کٔرِو، تۄہہِ ہسا میلہِ کتابن اندر یہِ روایت۔ حضرت عبداللہ ناوُک چھُ بوٚڑ بار بزرگا اکھ گُزریومُت، دوستِ خدایا، ولی اکھ گُزریومُت۔ یہِ چھُ ترٛٮ۪ن شبن منٛز دعا کران خداوند کریم سٕنٛدِ بارگاہہِ منٛز، دپان، بے نیاز دنیا منٛز نیرنہٕ پتہٕ یدوے بہٕ جنتی آسہٕ، مےٚ گوٚژھ ونُن تتہِ کُس آسٮ۪م ہمساے۔ کتہِ؟ جنتس۔ یدوے پگاہ جنت میلہِ، مگر ہمساے کُس گژھٮ۪م آسُن؟ چھُ ترٛےٚ شب کران، ترٛٮ۪ن رٲژن چھُ ودٕ ودٕ کران۔ ترٛیٚیمہِ رٲژ گوٚو کمرٕ منٛز ہاتفِ غیبی آواز، اے عبداللہ، فلٲنی کوفس منٛز چھِ روزان میمونہ ناوٕچ زنان، سۄے آسی ژےٚ جنتس منٛز ہمساے۔ اللہ۔ پگاہ کیُتھ درٛاو فجر نمازا پرن، اوراد و اذکارا پرن، گُرِس پٮ۪ٹھ کوٚرُن، گُرِس پٮ۪ٹھ بٔرِن ضروٗریاتِ زندگی ہٕنٛدۍ چیٖز، یہِ گٹھٕرۍ کٔرٕن بنٛد تہٕ اَمہِ پتہٕ درٛاو سفر کران کران۔ کوفس منٛز ییٚلہِ ووت، وۄنۍ چھِ أمِس پتہ، یہِ آسہِ ؤلیہ خاتوٗن، بر تخت آسہِ بِہِتھ، برقع آسٮ۪س دِتھ، عبایا آسٮ۪س لٲگِتھ، خاتوٗن آسٮ۪س زنٛگن دِوان مۄٹھ، اَتہِ آسہِ پٮ۪وان ٹوکُن رٹُن، اَتہِ آسہِ پٮ۪وان نمبر رٹُن۔ ییٚلہِ کوفس منٛز ووت، ایڈریس معلوٗم کران کران، پتہ معلوٗم کران کران، اورٕ چھُنہٕ مٹے ہٮ۪وان کانٛہہ۔ نہ، ییٚتہِ چھَنہٕ یِژھ خاتوٗنہ۔ بالآخر سمکھیو اکھ نفرا، دوٚپُن، میمونہ ناوٕچ خاتوٗن چھِ یا نہ ژھانڈان؟ دوٚپُن، اہن حظ، ییٚتہِ چھِ سانہِ گامہٕ منٛز میمونہ ناوٕچ اکھ خاتوٗن، مگر یُس خالہٕ خط ژٕ ونان چھُکھ تہِ چھُنہٕ کینٛہہ، البتہ سۄ چھِ ییٚمہِ گامٕکۍ تیٖر تہٕ ژھاوٕلۍ رچھان۔ سبحان اللہ۔ سۄ چھِ یور یتھ پہاڑس نِوان تیٖر ژھاوٕلۍ رچھنہِ، شامن چھُ اورٕ یِوان، پتہٕ چھِ آنگنہٕ پتہٕ آنگنہٕ مۄچھِ پھوٚل آسان سۄمبراوان، توٚملہٕ ترکھا چھُس سمان، نفس چھُس بِچارِ پلان، نہ چھُس پتھ کانٛہہ تہٕ نہ چھُس برونٛٹھ کانٛہہ۔ ہسا گژھان کتھ پہاڑس چھِ تیٖر رچھنہِ۔ ہا، أمۍ کوٚر اشارٕ، دوٚپُن، یپٲرۍ چھِ یتھ پہاڑس گژھان۔ یہِ حضرت عبداللہ ناوُک دوستِ خۄداے تہِ درٛاو تور۔ ہے وقتہٕ کیو مسلمانو، یتھ کانفرنسہِ منٛز کٔرۍزیو غور تہٕ خوض اللہ، ییٚمِس دُنیا ونان چھُ پہٲج، ییٚمِس دُنیا ونان چھُ دیوان، یۄس لُکن ہٕنٛدۍ تیٖر ژھاوٕلۍ چھِ رچھان۔ اما یہِ ییٚلہِ اور ووت پہاڑس پٮ۪ٹھ، أمۍ وُچھ عجیٖب حال، أمِس گٔے رونٛگٹے کھڑا۔ اتہِ چھِ یہِ دیوان خاتوٗن روبہ قبلہٕ، روبہ قبلہٕ امہِ وِزِ نماز پران، تیٖر ژھاوٕلۍ گاسہٕ کھٮ۪وان تہٕ رامہٕ ہوٗنۍ چھِ رٲچھ کران۔ سبحان اللہ۔ رامہٕ ہوٗنۍ چھِ رٲچھ کران، وۄنۍ تمبلیو، وۄنۍ بامبریو۔ ہم پھر سلام، أمۍ کوٚر آلو، دوٚپُن، عبداللہ، السلام علیکم۔ سبحان اللہ۔ دوٚپُن، خاتوٗن، مےٚ گوٚژھ وَنُن، ژےٚ کٔمۍ ووٚننَے میون ناو؟ دوٚپُن، عبداللہ، کوتاہ سادٕ چھُکھ، ییٚمۍ مےٚ نِش سوٗزنَکھ، تٔمی ووٚنُم۔ سبحان اللہ، سبحان اللہ۔ ییٚمۍ ژےٚ میون پتہ ووٚننَے، میون راز ییٚمِس توٚگ وَنُن، تٔمی ووٚن مےٚ، عبداللہ چھُ ژےٚ نِش پکان۔ ہسا ژےٚ اوسُے وۄنۍ جنتس منٛز ملاقات کرُن، یور کیٛاہ کرنہِ آکھ، ژٕ کیٛازِ تمبلیوکھ اللہ؟ أمۍ ووٚن، دوٚپُن، باقٕے راز تھاوو رازسٕے جایہِ، مگر ژلان ژلان دِ مےٚ جواب۔ مےٚ وَن، رامہٕ ہوٗنٮ۪ن بنیاو شِکار، یِم گٔژھۍ تیٖرن کھیٚنۍ، ژھاولٮ۪ن کھیٚنۍ، مگر ژٕ پران نماز، رامہٕ ہوٗنۍ کران چٲنِس جبس حفاظت۔ أمۍ پاک باز خاتوٗن دیُت یورٕ جواب، دوٚپُن، یَنہٕ مےٚ دوستان لوٚگ خداوندِ کریٖمس سۭتۍ، بہٕ چھَس آسان عبادت کران، سُہ چھُ کرناوان رامہٕ ہونٮ۪ن اَتھِ میانٮ۪ن تیٖرن تہٕ ژھاولٮ۪ن۔ سبحان اللہ، سبحان اللہ۔ اللہ، اللہ۔ اَسہِ ییٚلہِ نہٕ ژوٗنٛٹھۍ والن والن بانگ بوٗزِتھ دِلس کٕکرایی گٔے، گٲڑۍ گژھِ نہٕ ڈُلہٕ ہوتہِ۔ اللہ اکبر۔ اَسہِ ییٚلہِ نہٕ داووش نِوان نِوان بانگ بوٗزِتھ کٕکرایی گٔے، أسۍ کیٛاہ وَنو، أسۍ چھِ بندے خۄدا۔ سون رویی نہ روٗد وۄنۍ تَتھ لایق، أسۍ ہٮ۪کو وۄنۍ ؤنِتھ قبرِ منٛز أسۍ چھِ خۄداے سٕنٛدۍ بندٕ وسان وٲلۍ اور۔ کیونکہ ایک مقصد بچ رہا تھا، عبادت۔ اب وہ عبادت بھی ہمارے ہاتھوں سے جا رہی ہے۔ ہماری مسجدیں ویران ہے، ہمارے ادارے ویران ہے، ہمارے خانقاہ ویران ہے، ہمارے عیدگاہ ویران ہے۔ آج علماء 7 دن 14 گھنٹے محنت کرتے ہیں۔ 1 بجہِ تام، 1:15 بجہِ تام چھُ آسان میٖر واعظ لپن واز۔ اللہ اکبر۔ بٲنۍ چھُس آسان برونٛہہ کنہِ بیٚیہِ انتظامیہ کمیٹی، تِمن چھُنہٕ وُرِ والٮ۪ن آسان چارے تتٮ۪ن روزنس۔ وُرِ وٲلۍ روزن نہٕ تہٕ تیٚلہِ کیٛاہ بنہِ؟ 1:15 تام چھُ آسان مٮ۪نٛگہٕ پھلناوان لبن۔ پتہٕ چھِ یَس ژاژان پھٔلۍ مٔتھِتھ، پریس کٔرِتھ خان ڈریسس، دٔنۍ تُجا کران کران زنانہِ ہاوان، بہٕ درٛایسی نماز پرنہِ۔ یہِ نماز یی فویل للمصلین الذین هم عن صلاتهم ساہون۔ أدرِ زچہِ ہٕنٛدۍ پٲٹھۍ لگایی پروردگار واپس۔ سۄ نماز جنتس پسند نماز۔ اللہ اکبر۔ سُہ چھُ نمازٕ ورٲے تہِ خۄدا روٗدمُت، سُہ چھُ نمازٕ ورٲے تہِ خۄدا۔ نمازِ ہُنٛد حق ٲسۍ ادا کران۔ نمازِ ہٕنٛدۍ احکامات ٲسۍ ادا کران۔ نمازِ ہٕنٛدِ خٲطرٕ ٲسۍ گۄڈٕ وضوٗ ہیٚچھان۔ نمازِ ہٕنٛدِ خٲطرٕ ٲسۍ گۄڈٕ دِلُک ارادٕ پۄختہٕ کران۔ سُہ چھے آسان 1:30 بجے نظر۔ میٖر واعظس پتہ، بہٕ چھُس ونان پونٛچھ پونٛچھ کتھ عمر صٲب۔ یِم آسان اَسہِ پتہ، یِم وٕچھان جمعہ دۄہ اَسہِ آسان غٲر آسان ممبرس پٮ۪ٹھ۔ یِم چھِ یہِ آسان تٔتھۍ وٕچھان۔ أسۍ چھِ دپان، یِم چھِ وٕچھان اَسہِ، یِم کران سٲنۍ زیارت، أسۍ چھِ نِوان رنگ برنگی عمام۔ پگاہ وٕچھان أسۍ مُقتدی نوٚو ڈریس لٲگِتھ۔ یِمن آسان کلہٕ پیٚٹھۍ اَسہِ گرِ کُن نظر 1:30 کر بجہِ۔ اللہ اکبر۔ تَلہٕ حظ 1 مِنٹ گٔژھِنۍ لیٹ، پَتہٕ چھُ وۄتھان ژُکھانٹٮ۪ل گرٛوٗس تہِ، مولوی صٲب ٹایم ووت۔ ژےٚ تَمٲکۍ چِلہِ ما بَریٛایا؟ 2 گٲنٛٹَس اوسُکھ تَتھ جٔجیٖر لَمان، تَمہِ ساتہٕ کَتہِ اوسُے نانہِ ہُنٛد سُہ ٹایم؟ بے شک۔ Time and tide waits for none، یہِ چھُکھا اَسہِ مسجد منٛز یِوان ہاونہِ؟ ہمیں پتہ ہے ٹائم کیا ہے، ہمیں پتہ ہے وقت کس کو کہتے ہیں، ہمیں پتہ ہے۔ مےٚ اوس 10:30 بجے ٹایم دیُتمُت، 11 بجے 12 منٹ اوسُس ڈایسَس پٮ۪ٹھ۔ سبحان اللہ، ماشاء اللہ۔ قاضی گنڈ سے میں صبح آیا ہوں، قاضی گنڈ سے۔ سبحان اللہ۔ میں 12:45 بجے سویا تھا کل۔ صبح میں تہجد کے ٹائم اٹھا، اسی دم تیاری کی، فجر پڑھایا اور یہاں پہنچ گیا۔ سبحان اللہ، سبحان۔ ہم ٹائم جانتے ہیں، ٹائم کس کو کہتے ہیں۔ اَسہِ ما ٲسِو ہیٚچھناوان ٹایم کَتھ چھِ وَنان؟ أسۍ چھِ گاٹٕلۍ بَنیمٕتۍ۔ ژےٚ چھُتھ 80 ؤری زمیٖندٲری کٔرمٕژ، اَسہِ چھُ 20 ؤرین علم پوٚرمُت۔ سبحان اللہ۔ ہم ہزاروں کتابیں پڑھ کے آئے ہیں، ہم ہزاروں داستانیں پڑھ کے آئے ہیں، ہزاروں علماء سے ملے ہیں، ہزاروں کی صحبتوں کو اختیار۔ اَسہِ ٲسۍزیو نہٕ ٹایم ہیٚچھناوان، ٹایم چھُو ضایع کران تُہۍ۔ بہٕ چھُس جمعہ پرناوان، مےٚ چھُ 12:30 آذان، 20 منٹ پٮ۪ٹھ بہٕ چھُس آسان مسجد منٛز۔ بے شک، بے شک، صحیح۔ 12:20 میں مسجد میں ہوتا ہوں۔ 1:30 بجہِ تام چھُنہٕ دُکاندارس کٕچ کٕچے گژھان۔ ادٕ چھُ ربٲنی صٲب صفہٕ نمبر، سطر نمبر دِوان، دِوان پوٗرٕ دیٖن۔ ییٚلہِ یورٕ سوال کرٮ۪کھ مُقتدی، تِمن چھُ رۄپیس 10,000 چھِس دِوان، پرِ نہٕ واز، پٔرۍتن لفظ۔ ہم نوکر بن گئے۔ ایک مقصد بچا تھا، وہ عبادت۔ آج وہ عبادت بھی ہم سے جا رہی ہے۔ وٕچھو صُبحنس اگر بہٕ وۄنۍ 30 سپارٕ قرآن ترٛاوو برونٛہہ کُن، دپو ؤنِو کٔمۍ کٔمۍ پوٚروٕ فجر دودھ کا دودھ پانی کا۔ بے شک، صحیح، صحیح۔ اجازت ما چھُ شریعت دِوان؟ دٔپِو نہ حض، ربٲنی صٲب گوٚو تیز۔ تیز چھُس اَمہِ موٗجوٗب گژھان، جوان تہِ چھُس، غٲرت تہِ چھُم، جذبات تہِ چھِم۔ دپان چھُس، واے، کاش اسہِ بچپنس منٛز پیٚنۍ واز خان ییٚمہِ آیہِ آز سٲنۍ علماء چھِ۔ اللہ۔ سون تقدیٖرٕے آسہِ بدلیو۔ بے شک۔ تَمہِ دۄہ ٲسۍ تِم بُزرگ بِچٲرۍ سۄے روٗسۍ کٹہِ ہٕنٛز دٔلیٖلہ ونان، سۄ ٲس اَسہِ تہِ روٗزمٕژ یاد۔ سبحان اللہ۔ پتہٕ ٲسۍ ونان، جان کوتاہ جانہِ جانان رحمت لل۔ یہِ اوس پتہٕ اَسہِ تہِ گوٚمُت یاد، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ یاد۔ اے کاش اس ٹائم یہ علم ہوتا، اس ٹائم ایسے علماء ہوتے، اس ٹائم یہ دور۔ ایمان کٔرۍ زِ تازٕ۔ وۄنۍ اگر اوسُکھ ترٛیٚیہِ پران، وۄنۍ پٔرۍ زِ پانٛژھ۔ بے شک، بے شک۔ وۄنۍ اگر نہٕ اَژنٕے اوسُکھ مسجد، وۄنۍ أژۍ زِ۔ بے شک۔ وۄنۍ اگر نہٕ بیٚہوانٕے اوسُکھ اَتہِ، وۄنۍ بِہۍ زِ۔ وۄنۍ کٔرۍ زِ حظ اللہ، فاطمہ چھُ دود، راتس چھِ کران وۄتھِ تہٕ واے۔ علی المرتضیٰ تہِ چھُ بیدارٕے۔ ہاے ہاے۔ وۄنۍ کتہِ یِیَس نِندٕر؟ خاتوٗنِ جنت چھِ وۄتھِ تہٕ واے کران۔ حضرت علی المرتضیٰ ؤتھۍ صُبحس تہجدہ وہجدہ کوٚرُکھ ادا تہٕ وۄنۍ کوٚرُکھ نہٕ اُکُن بسترس اشارٕ، دوٚپُکھ، ہے، یہِ ٲس راتس تہِ وۄنۍ یِتھَے پٲٹھۍ، ٲخٕر انسان چھُ انسان۔ یِم درٛایہِ مسجد نبویس منٛز۔ اورٕ ییٚلہِ آیہِ، حضرت فاطمہ تہِ چھِ ؤژھمٕژ، أمۍ چھِ عبادت کٔرمٕژ، نماز وماز، یہِ چھِ اَمہِ ساتہٕ گرٛٹہٕ چلاوان۔ سبحان اللہ، سبحان اللہ۔ یعنی وِشکہٕ پیٖسان، مکاے سیرا پیٖسان، اوٹ کرِ تیار، ژۄچہِ جورا بنایہِ۔ علی المرتضیٰ گوٚو اورٕ یِتھ ہکا بکا روٗزِتھ، دوٚپُن، فاطمہ، ژٕ ٲسٕکھ راتس أکسٕے شاہس پٮ۪ٹھ وۄتھِ تہٕ واے کران۔ ژٕ کیٛازِ ووٚژھمٕژ وٕنکٮ۪ن ژٕ کران ژۄچہِ؟ کٔرۍ زِ وۄنۍ بسترس منٛز أڑِس گٲنٛٹس، گٲنٛٹس آرام، ادٕ وۄنۍ کھیٚیے نہٕ آز ژۄچہِ۔ پکناوے نہٕ زندگی تِتھ پٲٹھۍ، یِتھ پٲٹھۍ أسۍ دۄہس چھِ پکناوان۔ صحتُک تہِ تھاو خیال، وٕچھن کیٛاہ دیُت یورٕ جواب۔ سبحان اللہ۔ دوٚپُن، علی، خداے سٕنٛز اطاعت، خداے سُنٛد حُکُم، پننِس خاندار سٕنٛز اطاعت۔ دوٚپُن، یِمے زٕ چیٖز چھِ مدِ نظر، اَمی تُجُس بستر منٛز تھوٚد۔ سبحان اللہ، سبحان اللہ۔ اے کاش، اگر مےٚ أتھۍ حالتس منٛز موت یی، اَمہِ کھۄتہٕ آسہِ نہٕ مےٚ کٕہٕنۍ قٕسمت وول موت۔ سبحان اللہ۔ کیٛازِ خداے سٕنٛز تہِ چھم اطاعت، خاندار سٕنٛز تہِ چھم اطاعت۔ ییٚلہِ یِہوٚے پوشہٕ مال مےٚ نٲلۍ آسہِ ترٛٲوِتھ، بہٕ نیرٕ دُنیا منٛز، اَمہِ کھۄتہٕ تالے کیٛاہ گوٚژھ مےٚ آسُن؟ سبحان اللہ۔ عزیزو بزرگو دوستو، یہِ خاتون جنت چھِ، سلمان فارسی چھُ بیان کران، دپان، مےٚ ٲس علی المرتضیٰ سٕنٛدِ گرِ کٲم۔ یپٲرۍ گٔے دِگر بانگ۔ حضرت فاطمہ ٲس امہِ ساتہٕ تہِ گرٛٹہٕ چلاوان، وِشکہِ پیٖسان، کٕنٕک پیٖسان، مکٲے پیٖسان۔ ٲٹۍ چھٹانگا کر تیار، ژۄچہِ جورا تار بناے، ہُمن خانہٕ مالٮ۪ن کھیاونایہِ۔ علی المرتضیٰ ہس دی چایہِ دام برونٛٹھ کُن۔ اللہ۔ امہِ ساتہٕ گٔے دِگر بانگ، أمۍ ترٛوو یہِ کارخانہٕ أتی۔ یہِ گٔے محرابِ مقدسس منٛز کھڑا، أمۍ لٲج نماز۔ سلمان فارسی چھُ پکان، یہِ اوس گرکُے بٲژ۔ أمۍ دوٚپ، ہے، وۄنۍ چھِ دِگر نماز پرٕنۍ، بہٕ سمکھٕ اپٲری علی المرتضیٰ ہس، کٲم تہِ اندٮ۪م، نماز تہِ پرٕ۔ سلمان فارسی رضی اللہ تعالیٰ عنہ، یِم ییٚلہِ اوٚتن وٲتۍ، یِمو کوٚر دروازس دستک، أنٛدرٕ گوٚو دروازٕ یلہٕ۔ علی المرتضیٰ رضی اللہ تعالیٰ عنہ ترٛوو دروازٕ یلہٕ، مگر سلمان فارسی رضی اللہ تعالیٰ عنہ گوٚو ہکا بکا، یہِ سورُے معاملہٕ وٕچھِتھ یہِ گوٚو روٗزِتھ۔ اہن سلمان فارسی، اَسہِ وَن تۄہہِ کیٛاہ وٕچھوٕ؟ دوٚپُن، بہٕ ہسا ژاس اندر۔ علی المرتضیٰ سمکھیو، سلاما کلاما ییٚلہِ کوٚر، مےٚ وُچھ عجیب حال، خاتون جنت ٲس محرابِ مقدسس منٛز، مصلی شریفس پٮ۪ٹھ یہِ ٲس پران دِگر نماز۔ وۄنۍ مےٚ پنُن عرض ووٚنا نہ ووٚنا، مگر مےٚ وُچھ عجیب حال، گرٛٹہٕ اوس پانے چلان، وِشکہِ مۄٹھا مۄٹھا ٲس پانے وۄتھان، پیٚٹھۍ کِنۍ ٲس یِوان ترٛاونہٕ، ہۄپٲرۍ اوس نیران اوٹ پیٖسِتھ۔ سبحان اللہ، سبحان اللہ۔ ہۄپٲرۍ اوس نیران اوٹ پیٖسِتھ۔ یہِ چھُم یِمن پننٮ۪ن ماجن، پننٮ۪ن بیٚنٮ۪ن، پننٮ۪ن کورٮ۪ن، تۄہہِ بُزرگن، تۄہہِ نوجوانن، یور یِوان والٮ۪ن سارنٕے پیغام دیُن۔ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، تٔمۍ سٕنٛز سیرت اپنٲیِو، دۄنوٕنی جہانن منٛز چھُو نجات۔ أسۍ ہیٚچھنٲے یہِ سیرت علمدارِ کشمیرن کٲشِر پٲٹھۍ پننٮ۪ن کلامن اندر۔ دوٚپُن، کوٗر دوٚو رسولِ خدایس زایہِ، سۄے کوٗر زٮ۪نہٕ آیہِ عالمس شو۔ سۄے کوٗر شاہس باگنی آیہِ، تس کورِ نِش زایہِ زٕے اپروٗپ۔ سۄے کوٗر قیامت نیوتن کرٛاوِ، سۄے کوٗر نے آسہِ ہے، گژھِ ہے نبہٕ دوب۔ ناو تس حضرت فاطمہ آیہِ، دل و جان وندہس چھُم لوب۔ ٲخری روایت کر بہٕ عرض تہٕ بہٕ ہٮ۪مہٕ تۄہہِ اجازت، چوٗنٛکہِ میون اعجاز صٲبُن اشارٕ تہِ اوس برابر اوٚتنُے، یوٚتن مےٚ مضموٗن واتنوو۔ اکھ ساعتا بنیو، ٲخری روایت چھِ، مقصد چھُ عبادت، مقصد چھُ عبادت۔ أتھۍ سۭتۍ ہٮ۪مو اجازت تہٕ امہِ پتہٕ گژھِ مجلسہِ ہٕنٛز مزید کاروٲیی شروع۔ اکھ ساعتا بنیو، مدینس منٛز چھُ جوٗن جُلایُک موسم، ایام چھِ چلان ماہِ رمضانٕکۍ۔ صحابہ صٲب چھُ روزدر، اہلِ بیت چھِ روزدر، صحابیات چھِ روزدر، اُمتی چھِ روزدر۔ پیشن نماز گٔے ادا۔ حضرت اُمِ ایمن رضی اللہ تعالیٰ عنہا، ییٚمِس متعلق زٕ روایتہٕ چھِ، کینٛژو علماء چھُ لیوٚکھمُت، یہِ چھِ نبی صٲبس دۄدٕ موج۔ اتھ پٮ۪ٹھ کوٚر اتفاق کمٕے علماہو، مگر خادمہ لیکھنس منٛز، اتھ ماننس منٛز چھُنہٕ کٲنٛسہِ اختلافٕے۔ أمِس پیٚیہِ کینٛہہ تاں کٲم، یہِ گٔے یِہوٚے 2-2:30 بجے ہیوٗ۔ یہِ چھُ دروازٕ وایان اہلِ بیتن فاطمہ الزہرا رضی اللہ تعالیٰ عنہس، اورٕ چھُنہٕ دروازٕ یلہٕ گژھان، مگر أنٛدرٕ کنہِ چھِ گرٛٹہٕ چلنٕچ آواز یِوان۔ سبحان اللہ۔ ییٚلہِ نہٕ دروازٕ یلہٕ گوٚو، یہِ ٲس گرُک بٲژ، أمۍ دِژ دارِ کِنۍ نظر، یہِ بامبرے، یہِ تمبلے، دوٚپُن، خبر خٲرٕے چھا؟ أنٛدرٕ چھِ آواز یِوان، مگر دروازٕے چھُنہٕ کانٛہہ یلہٕ ترٛاوان۔ أمۍ ییٚلہِ دارِ کِنۍ نظر دِژ، خطیب پاکستان مولانا محمد شفیع اوکاڑوی سٕنٛز چھِ کتاب علیہ رحمہ سفینہ نوح، یہِ گژھِ مطالعہ کرٕنۍ۔ أتھۍ منٛز چھِ یِم روایت نقل کران، فرماوان، ییٚلہِ اُمہِ ایمن چھِ نظر دِوان، أمۍ وُچھ اتہِ عجیب حال، تاپھ چھُ تیز، فاطمۃ الزہران چھُ ترٛوومُت ننی پتھرِ پٮ۪ٹھ آرام۔ امام حسن تہٕ امام حسین چھِ مجلس منٛز، مگر مزُن چھُ چلان پانے۔ سبحان اللہ۔ گرٛٹہٕ چھُ چلان پانے۔ مکاے مۄٹھا مۄٹھا وۄتھان، پیٹھۍ کِنۍ یِوان ترٛاونہٕ، ہۄپٲرۍ نیران اوٹ یہِ بامبرِ۔ دوان دوان آیہِ بارگاہ رسالتس اندر، عرض کوٚرُن، دوٚپُن، ٹاٹھیا، از وُچھُم عجیب حال، بہٕ بامبرییس، مےٚ لٔج یِہے فکر ہِش، توے آیس تۄہہِ نِش۔ فرموس، وَن سا کیٛاہ؟ دوٚپُن، میانہِ محبوب، بہٕ گٔیایس، مےٚ ٲس فاطمہس نِش پرسنل کٲم۔ تتہِ دِژوم دروازس دستک، دروازے گوٚو نہٕ یَلہٕ۔ وۄنۍ دِژٕم دارِ کِنۍ نظر، کیازِ بہٕ چھَس نا گرُک بٲژ۔ اتہِ وُچھ مےٚ عجیب معاملہٕ، امام زادٕ ٲسۍ مجلس منٛز، منزُل اوس پانے چلان، فاطمہ ٲس آرامس منٛز، گرٛٹہٕ اوس پانے چلان۔ وۄنۍ بامبریس مےٚ، ؤنۍ تو یہِ کیٛاہ راز؟ اللہ۔ یورٕ چھُس نبی فرماوان، اگر خادمہ چھِ، تیٚلہِ ووٚنُس میٲنۍ خادمہ بوز، اگر دۄدٕ موج چھِ، تیٚلہِ ووٚنُس میٲنۍ دۄدٕ موج، میٲنۍ موج بوز۔ میٲنۍ فاطمہ چھِ روزدر، خبر سحرن اوس سا گرِ کینٛہہ یا نہ اوس۔ اللہ۔ کھیونا کینٛہہ یا نہ کھیونا، خبر ژۄچہِ ٹُکڑس پٮ۪ٹھ چھا روزدر، تریشہِ قطرس پٮ۪ٹھ چھا روزدر، ژامٕنۍ چھٹانگس پٮ۪ٹھ چھا روزدر، کھٔزرن پٮ۪ٹھ چھا روزدر، تہِ چھُم خۄدا زانان۔ وۄنۍ ییٚلہِ دۄہلہِ لٔجِس پیٚچھنہٕ پتہٕ بۄچھِ، أمِس گٔے خۄداوندِ کریٖمس گٔے نہٕ یہِ بۄچھِ برداشت کینٛہہ۔ أہنٛزن معصوم چشمن ترٛوو پروردگارن آرام، أمِس آو نٔنِسٕے پتھرِس پٮ۪ٹھ آرام۔ مگر گرٕ چھُس نا پننٮ۪نٕے دوشن پٮ۪ٹھ، ییٚلہِ بیدار گژھِ تہٕ گرٕ کامہِ کُس کرٮ۪س؟ از کوٚر پروردگارن قۄدرتس منٛز اعلان، دوٚپنکھ، میانیو ملکو، از گٔے میٲنۍ عبادت ترٛاوٕنۍ أتی۔ از چھِ میٲنِس شاہ سوارِ لامکان سٕنٛز دۄخترِ ناز، سۄ چھم روزدر، سۄ چھِ میٲنِس عبادتس منٛز محو۔ تٔمۍ چھُ ترٛوومُت آرام، تُہۍ گٔژھِو از ملک، تٔمِس تھٲیِو توٚتام گرُک سورُے کار کٔرِتھ، یوٚتام سۄ بیدار گژھِ۔ سبحان اللہ۔ شاباش، یوٚتام سۄ بیدار، یِہوٚے تصور گژھِ آسُن چانہِ ماجہِ، یِہوٚے تصور گژھِ آسُن میانہِ کورِ، یِہوٚے تصور گژھِ آسُن چانہِ بیٚنہِ، یِہوٚے تصور گژھِ آسُن میانہِ بیٚنہِ۔ ییٚلہِ یہِ تصور پٲدٕ گژھِ، الحمدللہ، بہٕ وَنہٕ نہٕ 60% کینٛہہ، بہٕ وَنہٕ ہتُک 100% سُدرِ معاشرٕ پانے۔ مگر ییٚلہِ اپناوو سیرت حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، اللہ رب العزت کٔرِن تۄہہِ تہٕ مےٚ پننِس رحمتس، مغفرتس، ہدایتس امیدوار۔ آمین، آمین۔ دل گوم خۄش، چونکہ تۄہہِ چھُو کمٕے پہم آسہِ تۄہہِ لُکن معلوم، ییٚمہِ ساتہٕ یتھ دارالعلومس سنگِ بُنیاد ترٲوٕکھ، بے شک۔ برابر چھُ ییٚتھۍ ڈایسس پٮ۪ٹھ مےٚ تمہِ وِزِ تہِ تقریر کوٚرمُت۔ سبحان اللہ۔ تقریباً چھِ وۄنۍ مےٚ تَنہٕ پٮ۪ٹھ یِم ہر ہمیشہِ دِوان دعوت، مُمکِن مےٚ چھُنہٕ یاد کہِ کانٛہہ ؤری کیٛاہ آسہِ مِس گوٚمُت۔ پتہٕ اللہ تعالیٰ بہتر زانان یِمن محترم مولانا اعجاز صٲبٕنۍ، کاروانِ اسلام کٮ۪ن زومہن ہٕنٛز، کاروانِ اسلام کٮ۪ن خٲدمن ہٕنٛز، کاروانِ اسلامیس سۭتۍ جُڑِتھ تِمن لُکن ہٕنٛز، کاروانِ اسلام کِس لۄکٹِس سے لۄکٹِس فردِ بشرس پٮ۪ٹھ بٔڑِس سے بٔڑِس فردِ بشرس تامتھ یہِ محنت، یتھ دارالعلومس وٕنکیٚنس 12 کنال زٔمیٖن پنٕنۍ چھِ۔ سبحان اللہ۔ یتھ منٛز ییٚتٮ۪ن زٕ پور بلڈنگ کھڑا چھِ، یہِ احاطہٕ کھڑا چھُ، یوٗت سٹرکچر چھُ وٕنکیٚنس الحمدللہ ییٚتٮ۪ن کھڑا، مگر یہِ چھُ تُہنٛزِ رۄپیہِ سۭتۍ، 2 رۄپیو سۭتۍ، 10 رۄپیو سۭتۍ، دانہٕ ترٛکھ سۭتۍ، ژوٗنٛٹھۍ پیٹہِ سۭتۍ، کٕنکہٕ ترٛکھ سۭتۍ، مکاے ترٛکھ سۭتۍ، یہِ ہسا یہِ کُنہِ ساتہٕ کانٛہہ چیٖز یوٚتن اَنُن، پتہٕ کوٚر یِمو، ییٚمہِ کیو زومہا مہتممو، یہِ ہسا یہِ کاروان اسلامیکیو ذمہٕ دارو، پتہٕ کوٚرُکھ یہِ خرٕچ تہٕ از دِتہٕ پتہٕ پانہٕ تہِ نظر، یہِ چٲنۍ ژوٗنٛٹھۍ پیٖٹ چھا لٔجمٕژ کُنہِ کِنہٕ کِہیٖنۍ۔ بے شک، سبحان اللہ۔ چون یہِ صدقہٕ زکوٰۃ رسیٖد بُکس پٮ۪ٹھ جمع کرُن، یہِ چھا لوٚگمُت کُنہِ کِنہٕ کِہیٖنۍ نہٕ؟ الحمدللہ۔ پٔزۍ پٲٹھۍ، هل جزاء الإحسان إلا الإحسان، حقٕچ گژھِ کتھ کرٕنۍ۔ دپ، ژےٚ تگی نہٕ تِتھ پٲٹھۍ یہِ ژوٗنٛٹھۍ پیٖٹ خرچاوٕنۍ کینٛہہ، یِتھ پٲٹھۍ یِمو چھُ خرچٲومٕژ۔ سبحان اللہ، بے شک۔ ژےٚ تگی نہٕ یہِ کٹہٕ پوٗت تِتھ پٲٹھۍ خرچاوُن کینٛہہ، یِتھ پٲٹھۍ یِمو خرچوو۔ ژےٚ تگی نہٕ زٕہٕے یہِ دانہٕ ترٛکھ تہٕ توٚملہٕ ترٛکھ تہٕ تِلہٕ گۄگُل سیر تِتھ پٲٹھۍ خرچاوُن، یِتھ پٲٹھۍ یِمو خرچوو۔ یِمو کوٚر سُہ سٹرکچر تیار، تا صبح قیامت تامتھ نیرن ییٚتہِ اہل اعتقاد علماء، انشاءاللہ۔ حفاظ کرام، عالم، مبلغ، وٲعظ، دۄیہِ صبح پرن وٲلۍ۔ اوراد پرن وٲلۍ، میلاد مناون وٲلۍ، سیرت اپناون وٲلۍ، سٲری نیرن امی دارالعلوم منٛز۔ اتھ چھِ قلمے، قدمے، درہمے، سخنے تُہنٛز مدتٕچ ضروٗرت، تُہنٛدِ تعاونٕچ ضروٗرت۔ یِتھ پٲٹھۍ تُہۍ خۄش کریو تِتھ پٲٹھۍ، ییٚمہِ اینگلہٕ تۄہہِ پانس صحیح باسیو تمہِ اینگلہٕ مدد کرنٕچ ضروٗرت۔ ییٚمہِ ساتہٕ ژٕ دانہِ لونکھ، ژےٚ گژھی آسُن ادارٕ یاد۔ ییٚمہِ ساتہٕ ژٕ ژوٗنٛٹھۍ والکھ، ژےٚ گژھی آسُن ادارٕ یاد۔ ییٚمہِ ساتہٕ ژٕ رۄپیس 50,000 رٹکھ تنخواہ، ژےٚ گژھی آسُن ادارٕ یاد۔ ییٚمہِ ساتہٕ ژٕ پگاہ خاندر کرکھ، ژےٚ گژھی آسُن ادارٕ یاد۔ ییٚمہِ ساتہٕ پگاہ ایصالِ ثواب آسہِ، ژےٚ گژھی آسُن یہِ حنفیہ دارالعلوم چکپورہ عارض گاندربل یاد۔ ژےٚ گژھی اَمِکۍ زعما آسٕنۍ یاد۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے عبدالِ آباد۔ محترم برادرم مولانا اعجاز صٲب، أمِس تھٲوِن اللہ تعالیٰ بصحت و سلامت۔ مولانا انجینئر عمر عطاری صٲب، یِہنٛدِس علمس منٛز، یِہنٛدِس یہِ ہسا یہِ تقواہس منٛز، پرہیزگٲری منٛز کٔرِن اللہ تعالیٰ ہُرٮ۪ر۔ علماء اہل سنتن تھٲوِن بصحت و سلامت۔ اختلافاتو نِش دِیِن نجات، فتنہ فسادو نِش دِیِن نجات، رٔلِتھ مِلِتھ دِیِن یہِ کاروان پکناونُک توفیق۔ پروردگارا، سٲنۍ یِم دِل یِم پھِر پننِس عبادتس کُن۔ بڑِ بڑِ کٔرِو آمین۔ بڑٮ۪ن زِراعتن کر بٔڑ برکت۔ یِم یتھ منٛز بے روزگار تِمن روزگار، یِم بیکار تِمن کاربار، یِم علماء بزرگ مشٲیِخ یِم رٕتۍ رٕتۍ چہرٕ تۄہہِ برونٛٹھ کنہِ چھِ بِہِتھ، پروردگارا، یِہنٛدِس ایٖمانس کر حفاظت، عقیدس حفاظت، علمس کر ہُرٮ۪ر، سٲنۍ حال پھِر رٕتٮ۪ن حالن کُن، سٲنۍ حاجات کر روا، تھاو در امن و امان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایٖمان۔ بس گُزٲرِش لاسٹٕچ، تۄہہِ چھِ پَیی، وننٕچ چھَنہٕ ضروٗرت کینٛہہ۔ بہٕ چھُس کران تبلیغن سۭتۍ سۭتۍ تصانیفن سۭتۍ، یہِ چھُ تۄہہِ پانس پتہ۔ کِتابن اکھ چھم اتھس کیتھ، یتھ چھُ ناو آپریشن۔ ناو بوٗزوٕ تۄہہِ تہٕ تۄہہِ آسِوٕ وۄنۍ پانے توٚرمُت فِکرِ دٔلیٖل کیٛاہ چھِ۔ ییٚلہِ پیشنٹ واتہِ تتھ نہجہِ پٮ۪ٹھ، پتہٕ چھُ تٔمِس پٮ۪وان آپریشن کرُن۔ یِتھے پٲٹھۍ ووت یہِ مسلہٕ توتن، پتہٕ پیوٚو کِتابہِ ناو تھاوُن آپریشن۔ یہِ چھُ دراصل یِم علمِ غٲبِ عطایس متعلق چھِ 17 سوال گژھان مخالفینن ہٕنٛدِ طرفہٕ۔ 17 سوالن چھُ مستند مدلل جواب لیکھِتھ، أکِس أکِس سوالس چھِ نہ جانے کٔژ کٔژ جواب لیکھِتھ۔ تہٕ 154 پیج، حدی واریاہ کم، 100 رۄپیہِ۔ بے شک جناب۔ تہٕ یہِ کِتابہِ ہن واتہِ تۄہہِ تامتھ، ییٚمِس ییٚمِس یہِ ضروٗرت آسہِ، حدی چھُس 100 رۄپیہِ، کٔرۍزیو حٲصِل۔ اللہ تعالیٰ کٔرۍنو دیٖن و دُنیا عبدالِ آباد۔ آمین۔ آمین یا رب العالمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ۔ جزاک اللہ، جزاکم اللہ۔ جزاک اللہ۔ أمِس عالمِ بے مثال، مناظر اہل سنت والجماعت، حضرت مولانا مبارک احمد ربانی صٲب، یِہُنٛد مدلل تہٕ پُرمغز خطاب ٲسِو تُہۍ سماعت کران۔ اللہ تعالیٰ کٔرِن یِہنٛدِس علمس بیٚیہِ یِہنٛدِ عمرِ منٛز درازی عطا۔ اللہ تعالیٰ کٔرِن پوشنٲیِن اَسہِ یِہُنٛد سایہِ۔ یِمو فرمو یہِ پانے کہِ ییٚتہِ پٮ۪ٹھ اَسہِ سنگِ بُنیاد چھِ ییٚمہِ دارالعلومٕچ ترٲومٕژ، برابر چھُ یِمن وارٕ یاد کہِ تَنہٕ پٮ۪ٹھ ییٖژاہ تہِ اَسہِ کانفرنس یَتھ جایہِ کَرِ، ہر منٛز اَن تشریٖف حضرت مولانا مبارک احمد ربانی صٲبن۔ ربس عزتس یہِ دعا کران، فاطمہ زہرا رضی اللہ تعالیٰ عنہا سٕنٛدِس دربارس منٛز یہِ دعا کران کہِ یِتھ پٲٹھۍ یِمو پننِس دربارس منٛز قبوٗل کوٚر حضرت مولانا مبارک احمد ربانی صٲب، یِتھے پٲٹھۍ کٔرِن اَسہِ تہِ پننِس دربارس منٛز قبوٗل۔ تُہۍ تھٲیزیو سٲری اطمینان سان، عالمِ کرامن ہٕنٛز چھِ کثیر تعداد ییٚتٮ۪تھ منبر شریفس پٮ۪ٹھ تٔکِس تشریف تھٲیِتھ۔ سٲری روٗزِو اطمینانس منٛز، انشاءاللہ الرحمن۔ ییٚتٮ۪ن چھِ اَسہِ عالمِ نوجوان واعظِ کشمیر حضرت مولانا انجینئر عمر عطاری صٲبُن خطاب تہِ چھُ سماعت کرُن۔ امہِ ورٲے چھِ ییٚتہِ مفتیائے کرامن ہٕنٛز کثیر تعداد، یتھ منٛز صدر مدرس دارالعلوم حنفیہ عارض گاندربل حضرت مفتی منیر احمد ثقافی صٲب چھِ، یا مفتی حامد رضا ثقافی صٲب چھِ ییٚتٮ۪ن تشریف اشرف تھٲوِتھ۔ سٲری روٗزِو اطمینانس منٛز، انشاءاللہ الرحمن۔ انجینئر عمر عطاری صٲبنہِ وعظ و تبلیغ پتہٕ آسہِ انشاءاللہ الرحمن نماز تہٕ تمہِ پتہٕ آسہِ طعامُک تہِ انتظام۔ سٲری روٗزِو تُہۍ اطمینانس۔